صحت و سلامتی خٲطرٕ، رہبر سٕنٛدِ صحت و سلامتی خٲطرٕ، تٔمۍ سٕنٛدِ کامیٲبی خٲطرٕ اکھ بُلند صلوات۔ آواز بُلند اکھ صلوات۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ماہِ شعبانٕکۍ یِم ایام، یَتھ منٛز عظیٖم دۄہ چھِ، تہٕ تِمن دۄہن منٛز اکھ عظیٖم دۄہ تہٕ شب چھُ منسوٗب صاحب الامر امام زمان عجل اللہ تعالیٰ فرجہ الشریف، یَتھ منٛز تِمن حضرتن ہٕنٛز ولادت چھِ۔ تہٕ ولادتس سۭتۍ سۭتۍ یَتھ دُنیاہس اکھ نوید چھِ کہِ یۄس وقتاً فوقتاً حالات ییٚمہِ دُنیہٕکۍ اِنسانس نااُمید کران چھِ، اَمہِ موٗجوٗب کہِ یہِ أسۍ یژھان ٲسۍ، یہِ سانہِ خٲطرٕ بہتر اوس، شاید تہِ بنہِ نہٕ زانٛہہ، تہٕ أسۍ روزو ہمیشہِ ییٚتھۍ حالتس منٛز یۄس أسۍ وٕنکیٚس حالت چھےٚ پرٛٮ۪تھ وقتہٕ۔ حالانکہ سانہِ وِزِ چھُ اَکہِ طریٖقہٕ، یِم اَسہِ برونٛٹھ ٲسۍ تِمن اوس بیٚیہِ طریٖقہٕ۔ یہِ عقیٖدٕ ظہوٗرُک، یہِ چھُ اَسہِ اَمہِ نااُمیٖدی منٛزٕ کڑان کہِ یہِ اُمید چھُ دِوان کہِ خۄداوندِ مُتعالن چھُ وعدٕ کوٚرمُت، یِمو ایٖمان اوٚن، یِمو عملِ صالح کوٚر، کہِ تِمن دِن خلافت ییٚمہِ دُنیہٕچ۔ یہِ چھُ اکھ سُہ چیٖزا ییٚمہِ سۭتۍ تِم یِم ایٖمان اَنان چھِ خۄدا تہٕ خۄداے سٕنٛدِس رسوٗلس، تٔمۍ سٕنٛدِس دیٖنس تہٕ اَتھ کِتابہِ پٮ۪ٹھ، یَتھ پٮ۪ٹھ یہِ پیشن گویی یا یہِ خوشخبری اَسہِ دِنہٕ آمٕژ چھِ کہِ وعد اللہ الذین آمنوا منکم وعملوا الصالحات، تۄہہِ منٛز یِمو ایٖمان اوٚن، بیٚیہِ عملِ صالح بجا أنِکھ، خۄداے سُنٛد وعدٕ چھُ تِمن کہِ لیستخلفنہم فی الارض، حتماً کرِ خۄداے تِمن خلیفہٕ، دِیَکھ قرار یَتھ زٔمیٖنہِ پٮ۪ٹھ، تِتھَے کٔنۍ یِتھ کٔنۍ تِمن برونٛٹھ تِم مؤمن، تِم عباد الصالحین یَتھ دُنیاہَس منٛز ٲسۍ۔ تہٕ بیٚیِس جایہِ چھُ خۄداوندِ مُتعال فرماوان کہِ یہِ تہِ وعدٕ کرِ خۄداے مُتعال پننٮ۪ن بندن سۭتۍ، تَتھ وعدس چھُنہٕ پھیران خۄدا کینٛہہ، تہٕ بہتریٖن وعدس وفا کرن وول چھُ اللہ تبارک و تعالیٰ۔ پتہٕ یُس سانہِ، یعنی، حالاتو موٗجوٗب یہِ أسۍ وٕچھان چھِ، یہِ اَسہِ نظرِ گژھان چھُ، اگر نہٕ اَسہِ ایٖمان قرآنس پٮ۪ٹھ آسہِ، خۄداے سٕنٛدٮ۪ن وعدن پٮ۪ٹھ آسہِ، سٲنۍ زندگی چھِ قۭمتہٕ روٚستُے، اَتھ چھُنہٕ کانٛہہ، بس یِہوٚے دۄہ تہٕ شب گوٚژھ گُزرُن کُنہِ پٲٹھۍ، پتہٕ کُنہِ تہِ بہانہٕ ییٚمہِ دُنیا منٛزٕ نیرُن۔ تہٕ یَتھ منٛز چھَنہٕ کانٛہہ نٔو اُمیدا کینٛہہ، نوٚو چیٖزا چھُنہٕ کینٛہہ، أسۍ ہٮ۪کو نہٕ کینٛہہ کٔرِتھ، کیٛازِ یِمن اَتھِ سورُے کینٛہہ چھُ، تِم چھِ تِم، نہ چھُ تِمن خۄداوندِ مُتعالس پٮ۪ٹھ ایٖمان، نہ چھُ تِمن رسوٗلِ خۄدایس پٮ۪ٹھ ایٖمان، نہ چھُ تِمن اِنسٲنیتُک کانٛہہ لحاظ، نہ چھُ تِمن اقدارن ہُنٛد کانٛہہ لحاظ۔ خوب، دُنیا چھُ تِمن اَتھِ، أسۍ چھِ مقہوٗر، أسۍ چھِ مظلوٗم، أسۍ چھِ تِمن تحت وۄنۍ یۄس زندگی اسہِ گُزارٕنۍ چھِ، سۄ چھِ أسۍ گُزاران، ییٖتِس کالس اکہِ اکہِ أسۍ ییٚمہِ دُنیا گژھو نیران۔ امیُک نتیٖجہٕ یُس نیران چھُ، سُہ چھُ یہِ کہِ اگر یہِ ذہن سٲزی گٔے، أسۍ ہٮ۪کو نہٕ تلاش کٔرِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ کوٗشِش کٔرِتھ کینٛہہ پنُن پان سُدھارنٕچ۔ کہِ ییٚلہِ سُہ ییہِ، ییٚمِس خۄدایَن ذِمہٕ تھوٚو یہِ دُنیا ٹھیٖک کرنُک، وۄنۍ یِم تَمہِ دۄہ آسَن، تِم ہٮ۪کَن تٔمِس مدد کٔرِتھ، تٔمِس یٲری کٔرِتھ، تٔمِس نُصرت کٔرِتھ تہٕ تَتھ اِنقلابَس منٛز شٲمِل گٔژھِتھ، یُس اِنقلاب سُہ حضرت پانہٕ اَنہِ۔ مگر سٲنۍ زندگی، اَسہِ چھَنہٕ پَتہ یہِ کر یی، کِتھ کٔنۍ یی، لہذا أسۍ چھِ سۄے زندگی گُزاران یۄس اَسہِ تھٲومٕژ چھےٚ۔ تہٕ یَپٲرۍ چھُ رٮ۪وایتَن منٛز بیٛاکھ اَکھ چیٖز تہِ اَسہِ میلان کہِ نا اُمیٖدی خۄدایَس نِش چھُ کُفر۔ یعنی یہِ خۄدایَن اَسہِ قرآنِ کریٖمَس منٛز وعدٕ کٔرمٕتۍ چھِ، ییٚمہِ زندگی ہِنٛدۍ، ییٚمہِ دُنیہٕکۍ وعدٕ کٔرمٕتۍ چھِ، تِم اگر نہٕ محقق گژھن یا تِمن نِش أسۍ نا اُمید گژھو، یہِ چھُ بالمساوی بکفر، یعنی اَسہِ چھُنہٕ یقیٖن خۄداوندِ مُتعالَس پٮ۪ٹھ کینٛہہ۔ البتہ اسباب چھِ، 124,000 پیغمبر آے، تِمو یہِ بار تُل پننہِ وقتہٕ، ییٖتیٛاہ تِمن ذِمہٕ دٲری ٲس، یۄس سۄ ذِمہٕ دٲری تِمو پننِس تتھ دورانِ حیاتس منٛز نِبٲو، سُہ چیٖز گژھِ اَنٛد واتُن۔ تہٕ سُہ اَنٛد واتناون وول چھُ امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ یتھ عقیٖدس پٮ۪ٹھ أسۍ چھِ، یہِ 15 شعبان چھِنہٕ أسۍ فقط مناوان امہِ خٲطرٕ کہِ آز چھُ زامُت امام زمان، بلکہِ یہِ چھُ سون عقیٖدٕ۔ رہبر معظم انقلاب چھِ پننہِ کِتابہِ منٛز اتھ یِتھ کٔنۍ وٮ۪ژھناوان، فرماوان کہِ یُس یہِ مہدویت چھِ، یہِ نسا چھُنہٕ کانٛہہ نوٚو چیٖز کینٛہہ، یہِ چھُ اَسہِ سارنٕے منٛز بالاتفاق۔ یِم مُسلمان چھِ، یِم چھِ سٲری اتھ پٮ۪ٹھ قٲیِل کہِ ٲخرٕ زمانس منٛز یی مہدی، یُس یتھ دُنیاہس ٹھیٖک کرِ۔ نہ فقط مُسلمان بلکہِ غٲر مُسلمان تہِ چھِ اتھ اعتقاد تھاوان، چہِ یہوٗدۍ ٲسِن، چہِ نصارا ٲسِن، کہِ وقتہ ہسا واتہِ ییٚلہِ یہِ دُنیا ٲخرس واتہِ، وۄنۍ آسہِ ییٚمہِ دُنیہُک ٲخر، یا بیٚیہِ انداز ییٚلہِ أسۍ رٮ۪وایتن کُن نظر کرو، کمال ییٚمہِ دُنیہُک آسہِ، تہٕ یا یہِ واتناوُن کمالس آسہِ، تَمہِ ساتہٕ ہسا کرِ اکھ شخصا ظہوٗر، یُس تمام دُنیہُک نظام پننِس اتھس کٮ۪تھ رٔٹِتھ یہِ بہتر بنایہِ تہٕ یہِ دُنیا بنایہِ خوٗبصوٗرت۔ یہِ چھِ سٲری، چاہے تِم ابراہیمی دیٖن ٲسۍتن، یعنی الہی دیٖن ٲسۍتن یا غٲر الہی دیٖن۔ رہبر فرمان، اتھ منٛز چھُنہٕ اَسہِ بحث کینٛہہ، یہِ چھُ اَسہِ سارنٕے مورد۔ وۄنۍ کمہِ ناوٕ، کِتھ کٔنۍ؟ البتہ شیعن چھُ اکھ اختصاص، خصوٗصیت چھِ شیعن یہِ کہِ تِمن نِش چھُنہٕ یہِ فقط ذہنی عقیٖدٕ کینٛہہ کہِ یہِ کیٛاہ پتہ آز یِیا، پگاہ یِیا، کیٛاہ پتہ خۄدایس ما بدلہِ کانٛہہ، بلکہِ شیعن نِش چھُ یہِ بالکل روشن، واضح۔ شیعن ہُنٛد عقیٖدٕ چھُ کہِ سُہ چھُ، ییٚتی چھُ، ییٚتھۍ دُنیاہس منٛز۔ مُمکِن چھُ وٕچھان چھُ اَسہِ تہِ، مُمکِن چھُ أسۍ تہِ آسون سُہ وٕچھان، مگر مصلحتِ خۄداوندِ تبارک و تعالیٰ چھُ یہِ کہِ سُہ گژھِ نہٕ یُن پرزناونہٕ کِہیٖنۍ۔ یَتھ أسۍ غیبت وَنان چھِ، غیبت نہ بہ معنی کہِ سُہ چھُیی نہٕ اَسہِ منٛز۔ غیبت بہ معنی کہِ أسۍ زانوون نہٕ، اکھ نفرا آو اورٕ تۄہہِ منٛز، یہِ چھُیی نہٕ ییٚمہِ علاقُک۔ یہِ آو بیوٗٹھ، کٕہٕنۍ زانہِ نہٕ أمِس۔ یہِ کُس چھُ، کیٛاہ چھُ، اَسہِ چھَنہٕ پَیی۔ یہِ چھُ غٲب۔ أمۍ سٕنٛز شخصیتٕے چھِ اَسہِ نِش غٲب۔ ییٖتِس کالَس نہٕ یہِ وَنہِ بہٕ کُس چھُس۔ یِتھَے کٔنۍ چھُ اِمام علیہ السلام یِمنٕے منٛز چھُ۔ رہبر فرماوان کہِ شیعن منٛز ہسا چھُ یہِ عقیٖدٕ کہِ اَسہِ چھِ پَتہ سُہ زاو، کَتہِ زاو، تہٕ وٕنکیٚس چھُ زِندٕ۔ یہِ چھُ اَسہِ عقیٖدٕ کہِ اَسے منٛز چھُ وۄتھان بیٚہوان۔ اَسہِ چھُنہٕ کانٛہہ تیُتھ چیٖزا کہِ أسۍ چھِ تَتھ چیٖزَس مُنتظر کہِ یُس یی۔ نہ، اَسہِ نِش چھُ یہِ بالکل شفاف۔ یہِ ہسا چھِ خصوٗصیت شیعن منٛز، تِم چھِنہٕ کانٛہہ ذہنی چیٖزَس پَتہٕ کینٛہہ، بلکہِ تِمَن نِش چھُ یہِ اَکھ عینی چیٖز۔ وجودِ مقدس حضرت بقیت اللہ علیہ الصلوۃ والسلام، یُس اَسہِ نِش عقیٖدٕ چھُ، یہِ ہسا چھُ سۄے حرکت، سُے انقلاب۔ کیازِ رٮ۪وایتن منٛز چھُ، ییٚلہِ ہسا ظہوٗر گژھِ، کینٛہہ چیٖز آسن اِمامس سۭتۍ، یِم انبیاہن ہٕنٛدۍ آسن۔ مثلاً حضرت نوح سُنٛد آسہِ اکھ چیٖز، حضرت آدم سُنٛد آسہِ اکھ چیٖز، مثلاً حضرت ابراہیم سُنٛد۔ یِم علماء چھِ فرماوان، یہِ نِشٲنی، مثلاً أکۍ سٕنٛز آسہِ وٲج، أکۍ سٕنٛز آسہِ عصا، عصایہِ موسیٰ آسہِ، یِتھ کٔنۍ ذوالفقارِ پیغمبر آسہِ یا ذوالفقارِ امیر المومنین آسہِ، یہِ ہسا چھُ اَسہِ تاران فِکرِ کہِ یُس یہِ شخص ٲخری وقتس منٛز ظہوٗر کران چھُ، یہِ چھُنہٕ کانٛہہ نوٚو چیٖزا ہٮ۪تھ آمُت کِہیٖنۍ۔ یہِ چھُنہٕ کانٛہہ نوٚو یُس نہٕ تُہۍ زٲنِوُن، بلکہِ یِم 124,000 پیغمبر آے، یِمو یہِ الہی تحریٖک تُج، یہِ ہسا چھُ تَمہِ کُے اکھ تسلسل۔ آ، وۄنۍ کیٛاہ چھُ أمِس؟ أمِس چھِ سۄ تحریٖک اَنٛد واتناوٕنۍ۔ امام زمان چھُ وٲرِث تمام انبیان تہٕ اولیان ہُنٛد۔ چونکہ قرآن تہِ چھُ فرماوان، "لقد ارسلنا رسلنا"، اَسہِ ہسا سوٗزۍ تۄہہِ کُن پنٕنۍ رسول، بالبینات، واضح دلیٖلو سۭتۍ، روشن دلیٖلو سۭتۍ، کتاب سوٗز تِمن اَتھِ، حدیٖد سوٗز تِمن اَتھِ، لیقوم الناس بالقسط، تاکہ اکھ سُہ انسٲنی معاشرٕ بناون یُس عدلس پٮ۪ٹھ آسہِ، یتھ منٛز نہٕ ظُلم آسہِ۔ پرٛٮ۪تھ أکۍ پیغمبرن کٔر اتھ پٮ۪ٹھ کٲم، پرٛٮ۪تھ أکۍ پیغمبرن، یِم 124,000 پیغمبر ییٖتِس کالس یتھ دُنیاہس منٛز روٗدۍ، پرٛٮ۪تھ أکۍ کٔر پنٕنۍ کٲم، یُس تٔمِس ذمہٕ دٲری خداوندِ متعالن عطا کٔرمٕژ ٲس۔ کٲنٛسہِ کٔر نہٕ کوتٲہی۔ ولو چہِ کہِ کٲنٛسہِ اکٲے سیٖر ٲس نہٕ، رہبر چھِ اتھ مثال دِوان، اکھ بوٚڑ اکھ بلڈنگ اکھ چھِ بناوٕنۍ، اتھ منٛز چھِ اکھ جماعت یِوان، سۄ چھِ زٔمیٖن کران صاف، بیٛاکھ چھُ، سُہ چھُ زوٚل کھنان، بیٛاکھ جماعت چھِ اتھ زٔلِس منٛز پتہٕ ترٛاوان، یِتھَے کٔنۍ چھُ پکان۔ بیٛاکھ اکھ جماعت چھِ یِوان، سۄ چھِ اتھ پوٗرٕ کران۔ ییٚمۍ یہِ صفٲیی کٔر اتھ زٔمیٖنس، تٔمۍ تہِ نِبٲو پنٕنۍ ذمہٕ دٲری، ولو چھِ تٔمۍ کٔنٛڈی کٔڑۍ اتہِ، ولو چھِ تٔمۍ اتھ منٛز کنہِ آسہٕ تِم کرن، ظٲہرن ییٚمۍ ٲخرس اتھ سُہ ٲخری تِم فِنِشنگ ٹچ دیُت، تٔمۍ سُنٛد چھُ اتھِ یِوان، مگر کٲم کٔر ہُم تہِ۔ یِتھَے کٔنۍ چھِ پرٛٮ۪تھ أکۍ پیغمبرن امہِ انقلابہٕ خٲطرٕ، خۄدا بوٗزِن، أسۍ آسو تمہِ انقلابٕکۍ شٲہِد تہٕ أسۍ روزو تتھ منٛز۔ تمہِ انقلاب خٲطرٕ چھِ پرٛٮ۪تھ أکۍ پیغمبرن کٲم کٔرمٕژ۔ ٲخری یُس وۄنۍ چیٖز کرُن چھُ تہٕ یہِ انقلاب کامیاب گژھِ تہٕ سُہ خواب انبیان ہُنٛد پوٗرٕ گژھِ، سۄ ذمہٕ دٲری چھِ بدست مبارک امام زمان۔ یہِ چھِ ذمہٕ دٲری حضرت صاحب الحجتس۔ یِتھ کٔنۍ اَسہِ نِش دعایہِ ندبہٕ اگر تُہۍ پران ٲسِو، مےٚ چھُ تۄہہِ واریاہ لٹہِ عرض کوٚرمُت، یِتھ کٔنۍ انسانس نظر آسہِ، تِتھے کٔنۍ چھُ سورُے گژھان۔ یعنی تُہۍ کمہِ نظریہ کمہِ سۭتۍ چھِو وٕچھان؟ مثلاً اکھ چھُ وٕچھان، اگر بہٕ تسبیح حضرت زہرا پرٕ، مےٚ میلہِ معنوی مقام۔ ہو، بیٛاکھ چھُ دَپان، ہے، اَتھ پَرنَس چھِ ثواب۔ دۄشوَے چھِ پَران تی، الگ الگ چھُنہٕ پَران کینٛہہ۔ ہُم تہِ چھِ پَران 34 لَٹہِ اللہ اکبر، 33 لَٹہِ الحمدللہ تہٕ 33 لَٹہِ سبحان اللہ۔ مگر ہُمۍ سٕنٛز تسبیح حضرت زہرا تہٕ ییٚمۍ سٕنٛز تسبیح حضرت زہرا چھِ آسمان زٔمیٖن۔ ہُہ چھُ أتی روزان، ثواب چھُ کماوان، یہِ چھُ آسمانَس واتان۔ یہِ چھُ تٔمۍ سُنٛد نظریہ۔ یِتھَے کٔنۍ چھِ یِم دُعا۔ أسۍ چھِ دُعا پَران صُبحٲے، اَسہِ چھُکھ تھوٚومُت آز جمعہ دۄہ صُبحٲے گژھِ آفتاب کھسنَس سۭتۍ پَرُن دُعایہِ ندبہ۔ ندبہ گوٚو گِریہِ۔ اَسہِ چھُ گوٚمُت عادت شاید، یہِ چھُ وَدنہٕ خٲطرٕ اَسہِ تھوٚومُت دُعا۔ مگر وَدان چھُ اِنسان تیٚلہِ، ییٚلہِ تٔمِس کینٛہہ رایہِ۔ صحت رایَس، وَدان چھُ۔ رۄپَے رایَس، وَدان چھُ۔ اولاد نِنَس، وَدان چھُ۔ یعنی اکھ اظہارِ عجز چھُ اَمہِ سۭتۍ سُہ کران۔ دوٚیِم چھُ یہِ تمنا اَمہِ وَدنہٕ سۭتۍ کران کہِ مےٚ گوٚژھ یہِ آسُن، یُس مےٚ نِش راے ہے، یہِ گوٚژھ مےٚ آسُن۔ دُعایہِ ندبہٕ چھُ اکھ پیکیج اکھ، اکھ درس اکھ، درسِ امام زمان۔ أسۍ چھِ وَدان چوٗنٛکہِ کاش آسہِ ہا، اَسے برونٛٹھ کنہِ آسہِ ہا، أسی کرہوس یٲری۔ یہِ تتھ منٛز لیکھِتھ چھُ، اَسہِ چھُ تماہ تی گوٚژھ گژھُن۔ رہبر چھُ تَمچی مثال اکھ دِوان، دَپان، أسۍ ہسا چھِ پَران دُعایہِ ندبس منٛز، فبعض اسکنته جنتک۔ بعضی چھِ تِم، یِم چٲنِس جنتس منٛز گٔے، یعنی تِم انبیاء، یہِ تحریٖک یِمو تُج، تِم وٲتۍ تَتھ جایہِ، ییٚتنَس تِمن واتُن اوس۔ الی ان انتہیت بالامر، تاو وٲتۍ پیغمبر اکرم صلی اللہ علیہ۔ تَمہِ پتہٕ چھُ ؤسیَن ہُنٛد بیان کران، تَمہِ پتہٕ چھُ واتان امام زمان عجل اللہ تعالیٰ فرجہ شریفس پٮ۪ٹھ۔ عرض کوٚرُم، یُس نظر آسہِ تی چھُ۔ مےٚ چھُ یہِ واریاہ لَٹہِ تۄہہِ ووٚنمُت، عرض کوٚرمُت، انشاءاللہ تۄہہِ تہِ آسہِ ذہنَن منٛز۔ اَسہِ چھُ گۄڈٕنٮ۪تھ وٕچھُن، یُس یہِ ظہوٗرِ حجت علیہ السلام چھُ، یہِ کَمہِ خٲطرٕ چھُ؟ ییٚمہِ خٲطرٕ چھُ، تَمے خٲطرٕ چھِ تیٲری کَرٕنۍ۔ بعضی چھُ یہِ گژھان، مثلاً، بنی اسرائیل درٛاے، سختی تُجُکھ گۄڈٕنٮ۪تھ فرعونس تحت، پتہٕ کوٚرُکھ لبیک حضرت موسیٰ علیہ السلامس۔ پتہٕ درٛاے سۄ سختی نیٖل پار کرُن تِم اتھ وتہِ منٛز، ییٖتِس کالس توٚت وٲتۍ، ییٚمیُک تِمن وعدٕ دیُتمُت اوسُکھ۔ مگر تِمو اوس سوٗنٛچمُت، یِتھ کٔنۍ نیٖل پھاٹو حضرت موسیٰ، یِتھ کٔنۍ کنہِ منٛز تٔمۍ چشمہٕ جٲری کٔرۍ، یِتھ کٔنۍ تٔمۍ خۄدایس مٔنٛگِتھ ہیٚرے اَسہِ کھٮ۪ن چٮ۪ن واتنو، یہِ زٔمیٖن تہِ دِن اَسہِ تِتھَے کٔنۍ۔ تِمو اوس نہٕ پَنُن پان اَمہِ خٲطرٕ آمادٕ کوٚرمُت، پَکان ٲسۍ پَتہٕ پَتہٕ، تابع ٲسۍ حضرت موسیٰ علیہ السلامَس۔ مگر کَتہِ تام اوسُکھ کیٛاہ تام گوٚمُت کہِ یُس یہِ سرزمیٖنہِ ہُنٛد وعدٕ اَسہِ خۄداوندِ مُتعالَن کوٚر، یہِ دِن اَسہِ پلیٹَس پٮ۪ٹھ۔ یُتھُے جناب موسیٰ علیہ السلامَن فرموو کہِ ہۄ چھِ زٔمیٖن، ییٚمیُک وعدٕ چھُ گوٚمُت، مگر یہِ چھِ ظٲلِمَن اَتھَس کٮ۪تھ، اَتھ منٛز چھِ ظٲلِم حکوٗمت کران۔ دوٚپُس، اَسہِ کیٛاہ چھُ کَرُن؟ دوٚپُس، تۄہہِ چھو کمر گنٛڈُن، شمشیر تُلٕنۍ، نۄمن سۭتۍ جنگ کرُن۔ یہِ زٔمیٖن چھِ اَمہِ نِش خٲلی کرٕنۍ تہٕ زٔمیٖن بنہِ۔ تِمو دوٚپُس، ژٕ تہٕ چون خۄدا گژھ، ژٕ لڑ، أسۍ چھِ ییٚتی آرام سان، أسۍ چھِ منتظر، أسۍ چھِ انتظار کران۔ ژٕ دیٖزِ اورٕ آلو، زٔمیٖن گٔے خٲلی، أسۍ یِمو۔ أسۍ یِم منتظر چھِ، منتظر امام، أڑۍ چھِ أسۍ تِتھی، بلکہِ اکثر چھِ أسۍ تِتھی۔ أسۍ چھِ امامسٕے ونان، ژٕے کر دعا پننہِ ظہوٗر خٲطرٕ، کیازِ چون دعا چھُ قبوٗل۔ أسۍ چھِ پیاران، ییٚلہِ سورُے ٹھیٖک گژھِ، اَسہِ ؤنۍ زِ اَسہِ کیٛاہ چھُ کھٮ۪نہٕ خٲطرٕ ضروٗرت تہٕ تھٲیزِ أسۍ۔ یہِ چھُ بالکل تِتھَے کٔنۍ، یعنی کانٛہہ حرکت چھَنہٕ کِہیٖنۍ۔ ییٚلہِ کہِ حرکت کیٛاہ ٲس، بنی اسرائیل درٛاے مصرٕ منٛز، یِم گژھن فلسطیٖنَس منٛز اَژٕنۍ۔ کُنہِ جایہِ چھُ یِمَن آرام، کُنہِ جایہِ چھُکھ مُشکِل، کُنہِ جایہِ چھِ تۭر، کُنہِ جایہِ چھُ گرم، کُنہِ جایہِ چھِ لڑٲے، کُنہِ جایہِ چھُ صلح۔ یِم سٲری چیٖز مجموعاً ییٚلہِ یِم کرن، یِم واتن تتھ وعدس پٮ۪ٹھ یُس یِمن خۄداوندِ مُتعالن کوٚرمُت۔ یِمو کرِ اجہِ کامہِ، اجہِ کامہِ کرٮ۪کھ نہٕ کِہیٖنۍ۔ نتیٖجہٕ گوٚو کہِ 40 ؤرین گٔے یِم بیابانن منٛز آوارٕ۔ ییٚلہِ یِم وٲتمٕتۍ ٲسۍ تتھ جایہِ، یوٚت تِمن وعدٕ کوٚرمُت اوس۔ اَسہِ چھَنہٕ پتہ ظہوٗر کر چھُ۔ یہِ چھُنہٕ کٲنٛسہِ پتہ، کٕہٕنۍ ہیٚکہِ نہٕ دعویٰ کٔرِتھ ظہوٗر کر چھُ۔ مُمکِن چھُ پگہٕے آسہِ۔ مُمکِن چھُ خۄدا وَنہِ، چلو مےٚ ہسا کوٚر یَتھ اُمتَس پٮ۪ٹھ رحم، پگہٕے آسہِ۔ مگر شرط چھُ یہِ کہِ یِم گژھن آمادٕ گژھٕنۍ۔ مُمکِن چھُ أسۍ کرو تِم کامہِ، خۄدا دَپہِ، نہ، نِیِو یہِ 50 ؤری، 60 ؤری، 100 ؤری، یِتھ کٔنۍ اَسہِ رِوایت تہِ چھِ۔ ظہوٗر یعنی حکوٗمت اسلام، ظہوٗر یعنی حکوٗمت خۄدا، ظہوٗر یعنی حکوٗمت تعالیٖم قرآن۔ ظہوٗر چھِ وَنان اَتھ۔ یعنی اکھ الہی شخص کرِ حکوٗمت الہی قانوٗنس تحت الہی معاشرٕ بناونہٕ خٲطرٕ، تہٕ یہِ معاشرٕ بنایہِ۔ یہِ کوٗشِش کٔر امیر المومنین علیہ الصلوۃ والسلامن تہِ بعد از وفات پیغمبر اکرم صلی اللہ۔ یہِ کوٗشِش کٔر سید الشہداء تہِ۔ یہِ کوٗشِش کٔر امام صادق و امام باقر علیہ السلام۔ یہِ کوٗشِش کٔر امام کاظم علیہ السلام۔ مگر امام پکہِ، امام چھُ ہمیشہِ آماد۔ سٲنِس وقتہٕ کِس امامس چھنہٕ ظہوٗر خٲطرٕ تیٲری کرٕنۍ۔ دپوس سُہ دپہِ خۄدایس، اچھا وۄنۍ اگر ژےٚ کوٚرُتھ اعلان، وۄنۍ دیٖزِ مےٚ ؤری کھنٛڈ، مےٚ چھے نۄم نۄم کامہِ کرنے، گۄڈٕ کرٕ بہٕ یِم کامہِ، پتہٕ کٔرۍ زِ ژٕ اعلانِ ظہوٗر۔ نہ، امام چھُ آماد۔ امام چھُ آماد۔ یِتھ کٔنۍ 124,000 پیغمبر آماد ٲسۍ، یِتھ کٔنۍ اولیاء خۄدا آماد ٲسۍ، یِتھ کٔنۍ سٲنۍ 11 امام یا 12 امام آماد ٲسۍ، یِتھے کٔنۍ چھُ امام تہِ آماد۔ ضروٗرت کٕہٕنٛز چھس؟ تِمن ہٕنٛز یِمن خٲطرٕ ظہوٗر کرِ۔ ضروٗرت چھس تِمن ہٕنٛز یِمن خٲطرٕ تٔمِس قیام کرُن، تِمن چھُنہٕ ضروٗرتھٕے۔ کُس ہیٚکہِ، ییٚلہِ نہٕ خۄدا کٲنٛسہِ جبرن نٮ۪ماز پرنایہِ، ییٚلہِ نہٕ خۄدا کٲنٛسہِ جبرن عبادت پنٕنۍ کرنایہِ، تٔمۍ سُنٛد ولی کِتھ کٔنۍ ہیٚکہِ لُکن جبر کٔرِتھ سُہ چیٖز دِتھ یُس نہٕ تِمن پسنٛد چھُ کِہیٖنۍ؟ رہبر چھُ پتہٕ یتھ نقطس کُن اشارٕ کران کہِ تعالیٖم پیغمبر یِم آسہٕ، یِم حضرت آدم علیہ السلامن دِژٕ، حضرت ابراہیم علیہ السلام، حضرت نوح، تِمو دِژٕ، انسانن ہیٚژٕ آز تِم سمجھٕنۍ۔ أزکٮ۪ن حالاتن منٛز ہیٚژٕن تِم۔ تمہِ دۄہٕکۍ لُکھ ٲسۍ نہٕ شاید تِتھ کٔنۍ سمجھان، یِتھ کٔنۍ آز سمجھان چھِ۔ نظر تھٲیزیو یاد، مےٚ اگر پرٛژھن کہِ کیٛاہ سمجھ لُکو، ہو، بہٕ دَپَکھ، میٛٲنۍ نظر چھِ کہِ بہٕ دَپَکھ، لُکو لٲگۍ ژَرِ ژَرِ نٮ۪ماز پَرٕنۍ، لُکو لوگ ژوٚر ژوٚر دیٖنَس کُن رُجحان ہاوُن۔ تہٕ یِمَے ٲسۍ پیغمبر وَنان، "ان اعبدوا اللہ"، خۄداے سٕنٛز کٔرِو عبادت کٔرِو۔ أسۍ چھِ باسان، نہ، آز چھِ أسۍ تعدادن زیادٕ عبادت کران، یِہوٚے۔ رہبر فرمان، نہ، یِم چھَنہٕ کینٛہہ۔ بلکہِ کیٛاہ چھُ، یِم ہسا تعالیٖمِ انبیاء، یِم 124,000 پیغمبر ٲسۍ، تِم ہسا یہِ اوس عدل، جسٹس یتھ أسۍ ونان، ییٚمہِ کِس ناوس پٮ۪ٹھ مُلک ہا آیہِ خراب کرنہٕ، ییٚمہِ کِس ناوس پٮ۪ٹھ نظم ہا آیہِ بدلاونہٕ کہِ اسہِ ہسا چھو تۄہہِ دِنۍ اکھ عدالت۔ یُس قرآن چھُ ونان، مےٚ سوٗزۍ 124,000 پیغمبر، لیقوموا الناس علی القسط، یِم کرن زندگی عدلس پٮ۪ٹھ، یُس انسان سُنٛد صحیح طریٖقہٕ چھُ۔ یہِ مسئلہ عدالت، آزٲدی، فریڈم، کتھ کرنُک آزٲدی، سونٛچنٕچ آزٲدی، عمل کرنٕچ آزٲدی، یہِ آزٲدی، یتھ آزٲدی ہٕنٛدِس ناوس پٮ۪ٹھ آزٕ فحشا تہٕ منکرات یِوان کرنہٕ چھِ۔ بیٚیہِ آز چھِ ونان اسہِ، دپان چھِ، أسۍ چھِ تِم یِمو تۄہہِ دیٖندارن، تۄہہِ دیٖن والٮ۪ن ہیٚچھنٲو آزٲدی بیان کیٛاہ گوٚو۔ ییٚلہِ کہِ رہبر چھِ فرماوان، انبیاء آیہِ امے خٲطرٕ کہِ تِم تُلن یہِ مسلہٕ کہِ یہِ آزٲدی، freedom of expression, freedom of pen، یِم چیٖز گٔے کیٛاہ؟ آیا انسان چھا، تٔمۍ چھا پنٕنۍ سونٛچ کٲنٛسہِ غلام تھٲومٕژ، یہِ تٔمِس ونان تی سونٛچ، کِنہٕ تٔمۍ چھِ تھٲومٕژ سونٛچ آزاد؟ خۄداے چھُ تھٲومٕژ، ژےٚ چھے آزٲدی، ژٕ کر مےٚ تہِ انکار، ژےٚ چھے آزٲدی۔ امہِ پتہٕ ہیوٚر ہیٚکہِ نہٕ کھٔسِتھ۔ یوٗتاہ مثلاً بہٕ ہٮ۪کہٕ خۄدایس برونٛٹھ کنہِ گِلہٕ کٔرِتھ، بہٕ ہٮ۪کہٕ خۄدایس سۭتۍ لڑٲے کٔرِتھ، بہٕ ہٮ۪کہٕ خۄدایس پنٕنۍ عذر ؤنِتھ، دپس، یہِ کوٚرُتھ مےٚ ژےٚ۔ مگر سُہ خۄداے ییٚمِس اتھِ تمام قۄدرت چھِ، سُہ چھُنہٕ زٕہٕنۍ پننِس معترضس چونٛٹھ بنٛد کران۔ یعنی کانٛہہ وتھِ، کانٛہہ یُس منکرِ خۄدا آسہِ، تٔمۍ سٕنٛدِس ذہنس منٛز آو انکار، ہُہ تُلٮ۪س کینٛہہ بلاے ٹھُکٮ۪س پٮ۪ٹھ، بیٚہنایس ژھۄپہٕ کٔرِتھ۔ نہ، خۄدایَن چھِ آزٲدی تھٲومٕژ۔ پتہٕ چھُ ہیٚچھناوان یہِ آزٲدی بیان کِتھ کٔنۍ گژھِ آسُن، کم کم اصوٗل گژھن آسٕنۍ کم۔ یہِ چھِ تعلیٖمِ پیغمبر یِم 124,000 آے۔ کرامتِ انسان، انسان کیٛاہ چھُ؟ أمۍ سٕنٛز حرمت کیٛاہ چھِ؟ أمۍ سُنٛد احترام کیٛاہ چھُ؟ أسۍ چھِ پننٮ۪ن احکامن منٛز ونان، اگر ہسا کُنہِ جایہِ مُسلمان مرِ، کُنہِ جایہِ مرِ مُسلمان، تمہِ علاقہٕ کٮ۪ن أکِس أکِس فردس چھُ وٲجِب یہِ باعزت تُلُن، أمِس کفن کرُن، أمِس غسل دیُن، یہِ دفن کرُن باعزت و احترام۔ یہِ چھُ تمام أکِس أکِس فردس پٮ۪ٹھ وٲجِب۔ وۄنۍ اگر نفر ژور پانٛژھ ؤتھۍ، باقین پٮ۪ٹھ چھُ سٲقِط گژھان۔ یہِ گوٚو مردٕ۔ یُس بِچور ییٚمہِ دُنیا گوٚمُت، أمِس گژھِ نہٕ، یہِ چھُ مُسلمان موٗد، أمِس چھُنہٕ کانٛہہ، تُلوُن لگٲوُن دۄبس۔ نہ، سُے احترام یُس اَسہِ احکامِ تجہیٖز و تکفیٖن چھُ، سُہ گژھِ سورُے أمِس گژھُن۔ حتیٰ کہِ بعضی جایَن چھِ أسۍ وٕچھان، مُسلمان علاقَس منٛز چھُ پیوٚمُت نفرا اَکھ، یہِ چھَنہٕ پَتہٕ یہِ چھا مُسلمان کِنہٕ، اَتھ منٛز چھَنہٕ کٕہٕنۍ نِشٲنی۔ وۄنۍ چھُ احتمال دِیِو، وَنان چھُ مُسلمانٕے آسہِ، تُلِوُن اَصٕل پٲٹھۍ، کٔرِوُن۔ یہِ کٕہٕنٛز تعلیٖم چھِ؟ انبیاہن۔ وۄنۍ ییٚلہِ زِندٕ چھُ، وَلَقَدْ کَرَّمْنَا بَنِی آدَمَ، خۄداے چھُ وَنان، مےٚ دیُت احترام أمِس، مےٚ دِژ أمِس کرامت۔ بنی آدمس چھُ ییٖژاہ کرامت کہِ تٔمِس اگر پانس زکھ واتنایہِ، سُہ تہِ چھُ گۄناہ۔ یعنی انسانس چھُنہٕ اسلٲمی قوانیٖنن تحت پانس زکھ واتناوُن جٲیز کینٛہہ۔ سُہ ہیٚکہِ نہٕ ؤنِتھ، یہِ چھِ میٲنۍ، یِتھ کٔنۍ آز سلوگن چھِنہ گژھان، یہِ چھُ میون بدن، مےٚ چھُ اتھ پٮ۪ٹھ حق۔ یہِ ہیٚکہِ نہٕ سُہ کٔرِتھ۔ اگر کٲنٛسہِ پننِس بدنس آزار واتنوو، یہِ چھُ گۄناہ۔ اتھ چھُ خۄداوندِ مُتعالس نِش سزا۔ کیازِ؟ یہِ انسان چھُ کرامت وول۔ مُسلمان ہیٚکہِ نہٕ غٲر مُسلمان سُنٛد حق کھٮ۪تھ۔ یہِ ہیٚکہِ نہٕ۔ وَلو چھُ سُہ غٲر مُسلمان چھُ۔ سُہ ہیٚکہِ نہٕ تٔمِس کُنہِ کٔرِتھ اذیت تہٕ آزار واتنٲیِتھ کینٛہہ۔ اگر واتنووُس، رسوٗلِ خۄدایَس چھُ جواب دیُن پَگاہ۔ کیٛازِ؟ یہِ چھُ اِنسان۔ امیر المومنین علیہ الصلوۃ والسلام، اَمے یُس یہِ حکوٗمت چھِ، اَمیُک اَکھ نموٗنہ یُس تٔمۍ پننہِ تِمن ژۄن، ساڑن ژۄن ؤرین یا پانٛژن ؤرین منٛز ہوو، پننہِ حکوٗمتُک اکھ بوٚڑ نفر مالک اشتر سوٗزُن مصر۔ یہِ لفظ ووٚننس، دوٚپنس، اتہِ یِم لُکھ چھِ، یِم چھِ ژےٚ دۄیہِ طریٖقٕکۍ بٲے، یِمن سۭتۍ کٔرۍ زِ تِتھے کٔنۍ ورتاو۔ اکھ بوے چھُے ژےٚ یُس مُسلمان چھُ، دیٖنی بوے، بیٛاکھ چھُے ژےٚ اِنسٲنی بوے۔ یعنی اکھ چھُے ژےٚ مُسلمانن سۭتۍ تہِ ٹھیٖک روزُن، بیٚیہِ چھُے ژےٚ غٲر مُسلمانن سۭتۍ تہِ ٹھیٖک روزُن۔ چوٗنٛکہِ یہِ چھُ اِنسان، یہِ چھُے ژےٚ اِنسٲنیت لحاظ بوے، ہُہ چھُے ژےٚ اِنسٲنیت لحاظ تہِ تہٕ دیٖنی لحاظ تہِ بوے۔ لہذا یُتھ نہٕ ذہنس منٛز خطوٗر گژھِ، یہِ چھُنہٕ مُسلمان، أمِس سۭتۍ کَرَکھ ظُلُم۔ وَلَقَدْ كَرَّمْنَا بَنِی آدَمَ۔ یِم ہسا، یِم مسٲیِل یِم چھِ، تِتھ کٔنۍ ہسا سمجھ نہٕ ییٚمہِ ساتہٕ یِم انبیاء ونان ٲسۍ۔ مثلاً خودکشی چھِ حرام، کیازِ انسان چھُ پننِس بدنس زکھ والان، انسان چھُ زندگی پنٕنۍ، یہِ چھُ حرام۔ انسان ہیٚکہِ نہٕ پننِس پانس زکھ۔ یِم چیٖز ٲسۍ انبیاء ونان، مگر تمیِکۍ لُکھ ٲسۍ نہٕ تِتھ کٔنۍ سمجھان۔ آز ہسا چھِ وۄنۍ سٲری سمجھان یہِ۔ آز چھِ ادارٕ بنیمٕتۍ، آز چھِ انسٹیوشنز بنیمٕتۍ، آز چھِ حکوٗمت یِم کتھٕ کران، آز چھِ بٔڑۍ بٔڑۍ لیڈر یِم کتھٕ کران کہِ دُنیا ہسا چھُ انسان، انسانس ہسا چھِ کرامت، أمِس گوٚژھ آزٲدی آسٕنۍ، أمِس گوٚژھ یہِ آسُن، أمِس گوٚژھ ہُہ آسُن۔ یِم چھِ تِمے کتھٕ یِم از اول بعثت نبی تا خاتم النبی تام وننہٕ آے۔ یِم چھِ تِمے کتھٕ یِم قرآنس منٛز لیکھِتھ چھِ۔ وۄنۍ چھُنہٕ اتھ دیٖنی رنگت یِوان دِنہٕ کینٛہہ۔ حالانکہ یہِ چھَنہٕ رہبر سٕنٛز کتھ، یہِ کرٕ بہٕ پننہِ طرفہٕ۔ اکھ قصوٗر، یہِ کیازِ چھَنہٕ، مثلاً اگر لُکھ یِم کتھٕ کران چھِ، تہٕ یِم کیازِ چھِنہٕ ونان یِم ہسا چھِ مذہبی کتھٕ، یِم چھِ دیٖنی کتھٕ، یِم ہسا چھِ انبیاہن ہٕنٛز کتھٕ؟ چوٗنٛکہِ یِمو مِشن انبیاہن ہُنٛد تُل، تِمو مٔشرٲے یِم کتھٕ۔ بجایہِ کہِ عدالت، بجایہِ کہِ جسٹس، یِمن پٮ۪ٹھ گژھِ ہا زور، تِمو دیُت انڈیویجویلٹی کُن، انفرٲدیتس کُن زور۔ مثلاً، نٮ۪ماز أنی نہٕ اَسہِ اجتمٲعی طور، روزٕ أنی نہٕ اَسہِ اجتمٲعی طور، حج اوٚنُے نہٕ اَسہِ اجتمٲعی طور۔ اَمہِ سۭتۍ نۄمن چیٖزن کۄس فرق پٮ۪وان، تِم آیہِ نہٕ وننَے۔ نتیٖجہٕ، مُسلمان گوٚو ژمٹان، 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 یہِ ووت پننِس پانس پٮ۪ٹھ۔ وۄنۍ اگر أمِس ونان چھِ، ییٚلہِ یہِ کتھ کران چھِ، أمِس چھِ دپان، آیسِس تہِ ژٕے، القاعدہ تہِ ژٕے، تِم یِمو دُنیاہس منٛز رٲیِج کوٚر قتل غارت بِنامِ شریعت۔ اَسہِ چھُ، کیازِ تُہنٛدِ قرآنس منٛز ہسا چھِ مُشرِک چھِ مارٕنۍ۔ ہو، یورٕ درٛاے جماعت، یِمو یُس تہِ مُشرِکا وُچھ، لگووُکھ لیبل، ژھُنُکھ مٲرِتھ۔ یِمن دوٚپُکھ، تۄہہِ کتہِ اوٚنوُ؟ دوٚپُکھ، یہِ چھُ قرآنس منٛز۔ دوٚپ، تتہِ چھُنہٕ کُنی جایہِ لیکھِتھ۔ تتہِ چھُ تِمن مُشرِکن، یِم تۄہہِ خلاف وۄتھن، تُہنٛدِس ناموٗسس، تُہنٛدِس مُلکس، تُہنٛدِس دیٖنس خلاف وۄتھن، تمہِ ساتہٕ چھُ تِمن مُقابلہٕ چھُنہٕ کٕہٕنۍ وۄتھان۔ تۄہہِ سارنٕے چھِ آیسِسٕچ تاریٖخ پتہ، تۄہہِ سارنٕے چھِ القاعدٕچ تاریٖخ پتہ۔ یہِ القاعدہ تہٕ آیسِس، یہِ بنیو تیُتھ اکھ چیٖزا اکھ کہِ لُکھ اگر نہٕ تِمن مُلکن منٛز ٲسۍ، بیٚین منٛز، تمہِ پتہٕ اوس تِمن خوف، پتہ چھنہٕ یور کر یِن، پتہ چھنہٕ یور کر یِن۔ یِمن اوس لڑُن مُشرِکن خلاف۔ خوب، أتھۍ منٛز اوس یِمن بیٛاکھ مُشرِک یورٕ، یُس ظٲلِم تہِ اوس، یُس پننہِ اصلہِ دیٖنہٕ نِش مُنحرف اوس تہٕ بعنوانِ کافرِ حربی تہِ ہٮ۪کوس ؤنِتھ، چوٗنٛکہِ سُہ اوس نہٕ پننِس اصلی دیٖنس پٮ۪ٹھ کینٛہہ۔ یا ونو ظٲلِم اوس، یُس مُسلمانن ظُلم اوس کران۔ اکھ گوٗلیا لگٲو نہٕ تِمو تٔمِس خلاف، پنٕنۍ مٲرِکھ۔ مٲرِکھ، یعنی تِم طریٖقے ٲسۍ نہٕ آز تام وٕچھمٕتۍ مارنٕکۍ۔ نفر 10 تھٲیِکھ کُنہِ منٛز بنٛد، کُنہِ پِنجرس منٛز، تِمن لویُکھ بم، تِم زٲلِکھ، تِم وٲلِکھ سیوٚدُے آبس، پھاٹوِکھ۔ عجیٖب غریٖب، یہِ بلایہِ آسہٕ نظرن تل گٔمژٕ۔ بُتھِ کُن اوس جنڈس کیٛاہ اوس لیکھِتھ؟ محمد رسول اللہ۔ جنڈٕ اوس لا الہ الا اللہ۔ یہِ وٕچھ اَسہِ آز تِمنٕے یِم نٮ۪بر ٲسۍ دَپان، أسۍ چھِ اِسلٲمی سٹیٹ قٲیِم کرنہٕ خٲطرٕ، أسۍ چھِ۔ یہِ کمو کوٚر؟ یِم کتھٕ کیازِ اَسہِ بنٲے نوٚم؟ حالانکہِ اَتھ چھِ پتہٕ پنٕنۍ تاریٖخ، سۄ کمو بنٲو کیٛاہ، مگر مُسلمانن ہُنٛد گُفتمان، مُسلمانن ہُنٛد گُفتگوٗ، مُسلمانن ہُنٛد ڈِسکورس اوسُے نہٕ نوٚمن چیٖزن پٮ۪ٹھ کہِ تِم کرن آز اصٕل پٲٹھۍ بیان، یُس یہِ یِنہٕ وول چھُ، أمِس کۄس کٲم چھِ۔ یِنہٕ وول یی، أمِس کیٛاہ چھُ کَرُن؟ أمِس چھُ مارُن۔ یہِ چھُ اَکھ تناظر سون، ییٚلہِ ظہوٗر یی، اَکھ تُلہِ یہِ گردن سارنٕے۔ ٹھیٖک۔ بیٚیہِ چھُ أمۍ آمُت قتلہٕ غارت کرنہِ۔ دُنیا چھُ ووتمُت وٕنکیٚس اوٚت پٮ۪ٹھ کہِ یِم چھِ آمٕتۍ جنگو نِش تنگ۔ یِم چھِ ژھانڈان کُنہِ کِنۍ کانٛہہ تیُتھ پیغامہ گوٚژھ گژھُن یُس اَسہِ اَمنُک پیغام دِیہِ ہا۔ دُنیا چھُ ہمیشہِ جنگ کِس، تَتھ وَنان، تَتھ بٔٹھِس پٮ۪ٹھ آسان کھڑا، وُنی نَتہٕ وُنی گژھِ، وُنی نَتہٕ وُنی گژھِ۔ آز یۄس حالات چھِ، اگر گوٚو یہِ رُکہِ نہٕ أکِس جایہِ کینٛہہ، یہِ گژھِ سارنٕے جایَن۔ لُکھ چھِ آمٕتۍ تنگ، جنگ کیٛازِ کرو؟ وۄنۍ ٲس یِمن اُمید۔ اُمید ٲسٕکھ کہِ اکھا چھُ یِنہٕ وول، یُس از فرزندانِ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ، أمۍ سٕنٛدِ سۭتۍ ما میلہِ یِمن چھۄکن کانٛہہ مرہم۔ أمۍ سُنٛد کوٚرُکھ یِتھ کٔنۍ پیش، دوٚپُکھ، یہِ تُلہِ مکہٕ پٮ۪ٹھ شمشیر، شرق و غربس منٛز تُلہِ یہِ گردن۔ نہ چھُ یہِ کرامت انسانس سۭتۍ رلان۔ آیا یہِ چھا آمُت تیٚلہِ انسان مارنہِ یور؟ تیٚلہِ أمِس تہٕ نۄمن أزکٮ۪ن فرق کیٛاہ چھِ؟ آیا أمِس چھا پننی یٲتۍ تھاوٕنۍ تہٕ باقٕے چھِ ژھٕنٕنۍ مٲرِتھ؟ تِمن دی نہ یہِ موقعہٕ کِہیٖنۍ۔ تِم اگر کُنہِ دیٖنس پٮ۪ٹھ چھِ، تِم اگر کُنہِ مسلکس پٮ۪ٹھ، تِمن یی نہ پرٛژھنہٕ کِہیٖنۍ، تُہۍ کیٛازِ چھِو یتھ پٮ۪ٹھ؟ پتہٕ ییٚلہِ أسۍ شیعن ہُنٛد عقیٖدٕ وٕچھان چھِ پننٮ۪ن، یعنی مکتبہ اہل بیتُک، تتہِ چھُنہٕ کُنے جایہِ یہِ وٕچھان۔ آ، جنگ چھُ کمن سۭتۍ؟ ملتن سۭتۍ چھا کِنہٕ حکوٗمتن سۭتۍ چھُ؟ اکھ وقتا چھُ، ویسٹرن ورلڈ چھُ، اتہِ چھِ لُکھ بسان، اتہِ چھِ لُکھ بسان، یِم شریٖف چھِ، یِم باکرامت چھِ، یِم اصل پٔرمٕتۍ لیکھمٕتۍ چھِ۔ چوٗنٛکہِ یِم چھِ أکِس طاغوٗتی حکوٗمتس تحت بسان، چوٗنٛکہِ یِم چھِ غربس منٛز بسان، شرقس منٛز وۄتھِ وٲرث پیغمبر، أتھۍ جُرمس پٮ۪ٹھ، چوٗنٛکہِ تُہۍ چھِو ہُمن ہٕنٛدِس دُنیاہس منٛز بسان، تُہۍ مارو۔ تِمن کُس خطا چھُ؟ ییٚلہِ أسۍ پننٮ۪ن رٮ۪وایتن وٕچھو، تتہِ چھُنہٕ کُنے جایہِ کتھ۔ تتہِ چھُ لیکھِتھ دعوت، دعوت یی۔ یُس یہِ مغربی دُنیا چھُ، یہِ چھُ اکثر تتھ دیٖنس پٮ۪ٹھ پکان، دپان چھِ، أسۍ ہسا چھِ دیٖنِ عیسویس پٮ۪ٹھ، حضرت عیسیٰ علیہ السلام۔ شیعن ہُنٛد عقیٖدٕ، مسلمان، أسۍ وَنو پٔرٹِکیوٗلر مکتبہ اہل بیتُک، ییٚمہِ ساتہٕ سۄ ظہوٗر کرِ امام زمان علیہ السلام، یِمن ہُنٛد پیغمبر یی پانے، چوٗنٛکہِ سُہ تہِ چھُ زِندَے، سُہ یی، سُہ کرِ حاکمیت اسلام قبوٗل، کہِ اسلامٕے گژھِ کرُن راج۔ تمیُک کیٛاہ چھُ؟ سُہ پرِ امامس پتہٕ کنہِ نماز، یعنی مقتدا۔ سُہ پرِ نماز، سُے دعوت دی سُہ یُس پیغمبرو دیُتمُت، یُس خود جناب عیسیٰ علیہ السلامن دیُت۔ اوترٕ 15مہِ شعبان ٲس زیارت، زیارت آل یاسین چھِ یِوان پرنہٕ، خصوٗصاً زیارت امام زمان۔ تتھ منٛز چھُ اکھ فقرٕ لیکھِتھ، السلام علیک یا داعی اللہ و ربانی آیات۔ یہِ چھُ نِوان خۄدایَس کُن۔ پیغمبر کوکُن نی؟ خۄدایَس کُن۔ حضرت عیسیٰ ہن کوکُن دیُت دعوت؟ خۄدایَس کُن۔ یہِ جناب عیسیٰ وۄتھِ گژھِ پننٮ۪ن پیروکارن۔ تِمن کوکُن دِیہِ دعوت؟ یِیِو سا، یُس تُہنٛدِس خۄداے سُنٛد حُکُم چھُ، یِیِو۔ یعنی اکھ دعوتِ عموٗمی گژھِ۔ مُمکِن چھُ یہِ کہِ اکثریت لُکن ہٕنٛز تِم کرن قبوٗل یہِ دعوت، چھِ جناب عیسیٰ علیہ السلام سُنٛد ٲسۍتن، چھِ امام زمان عجل اللہ تعالیٰ فرجہ شریف سُنٛد ٲسۍتن، تِم کرن، اکثر یِن تحتِ پرچم امام زمان، اکثر یِن۔ نہروان گوٚو، تِم آیہِ یِمو علی یَس کٲفِر ووٚن علیہ السلامس، تِم آیہِ مٲدانس منٛز۔ ابن عباس گوٚو، تٔمۍ پوٚر واز، أڑۍ آیہِ واپس۔ خود امیر المومنین علیہ السلام کوٚر، تٔمۍ پوٚر واز، واریاہ آیہِ واپس، 3000 نفر روٗدۍ۔ ییٚلہِ کہِ أڑۍ چھِ لیکھان 12000 ٲسۍ، أڑۍ چھِ لیکھان 9000 ٲسۍ، أڑۍ چھِ لیکھان 10000 ٲسۍ، کم و بیش اکثر آیہِ واپس، اکثر آیہِ واپس، کم کینٛژھا روٗدۍ۔ یِم ضدس پٮ۪ٹھ چھِ، یِم ہڈ درم چھِ، یِم نہٕ یژھان چھِ حق کیٛاہ گوٚو تہٕ بٲطل کیٛاہ گوٚو یہِ پرزناوُن، یِم پننِس اتھ پٮ۪ٹھ، تِم روٗدۍ تٔتی، تِمو مون نہٕ کینٛہہ۔ تِمنٕے سۭتۍ کوٚر جنگ، نہ کہِ سارنٕے سۭتۍ گوٚو۔ ییٚمہِ ساتہٕ یہِ دعوتِ عموٗمی گژھِ، اکثر یِن کم نہٕ تِم یِمن تختہٕ ترٛاوُن چھُ۔ یِمو وُنیُک تام اِنسانن قتل غارت کوٚرمُت چھُ، لُکن ہُنٛد مال لوٗٹمُت چھُ، مُلکن ہٕنٛز ثروت نِمٕژ چھِ، اَمہِ خٲطرٕ کہِ سون تختہٕ گوٚژھ برقرار روزُن۔ تِمن ترٛاوَن نہٕ، یہِ چھِ سیوٚزٕے کَتھا، تِمن اگر دٔلیٖل وَنَن، تِمن اگر مُبلِغ سوزَن، تِمن اگر ڈیلیگیشن یی سوزنہٕ کہِ یِتھ کٔنۍ حظ چھُ، یہِ حظ چھُ یوٗنیورسل انقلاب، تُہۍ یِیِو، تِم مانَن نہٕ۔ أزِچ حالت چھِو تُہۍ وٕچھان، ٹرمپ چھا مانان کینٛہہ؟ نہ، یِتھَے کٔنۍ مانَن نہٕ۔ أمِس کیٛاہ کَرِ امام زمان؟ رۄکہٕ دی سُہ، مِٹھٲے سوزِ سُہ، کیٛاہ کَرٮ۪س؟ یہِ کیٛاہ کَرِ امام زمانَس سۭتۍ؟ تٲریٖخ چھِ اَمے وَنان، تٲریٖخ پٔرۍزیو۔ اَکھ غیبتُک اَکھ علت چھِ وَنان کہِ چوٗنٛکہِ عبٲسی حکوٗمت ہسا ٲس ژھانٛڈان اَمہِ خاندان کِس بٔہمِس نفرس کہِ تِم ژھٕنن تٔمِس مٲرِتھ۔ کَمہِ خٲطرٕ؟ کہِ تِمن ٲس پتہ یُتھُے یہِ ظہوٗر کرِ، یہِ کرِ ختم تِم حکوٗمتہٕ یِم ظُلمس پٮ۪ٹھ آسن۔ تَمیُک مطلب گوٚو تِم ٲسۍ قبوٗل کران سٲنۍ حکوٗمت کتھ پٮ۪ٹھ چھِ؟ ظُلمس پٮ۪ٹھ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ تحریٖک شیعن ہٕنٛز ؤژھ بعد از وفاتِ پیغمبر اکرم، عبٲسی ٲس جُز تَمہِ تحریٖکٕکۍ۔ یہِ اوس اکھ حصہٕ تحریٖکُک۔ تِمو کوٚر دغا ائمن سۭتۍ۔ بجایہِ کہِ تِمن دِن خلافت، تِمو روٚٹ سۄ پانس۔ وۄنۍ ٲس تِمن پتہ کہِ اسہِ چھُ پیغمبرن یہِ ووٚنمُت چھُ، خاندان کی ٲسۍ، اَمِکۍ سرکلٕکۍ ٲسۍ۔ تِمن ٲس پتہ اسہِ چھُ پیغمبرن ووٚنمُت سُہ یی، سُہ آسہِ امام حسن عسکری سُنٛد فرزند۔ یُتھُے سُہ بوٚڑ گژھِ، سُہ رٹہِ سورُے۔ گۄڈٕنیُکُے مُشکِل کمن چھُ اسہِ؟ سُہ ختم گژھنہٕ خٲطرٕ کوٚر تِمو شُرۍ تہِ مٲرِتھ، مُختٔلِف طریٖقٕکۍ اقدامات۔ آز نیٖتو نہٕ ویسٹرن ورلڈٕکۍ یِم بلاے، یِم ترٛاوَن، یِم دِن امام زمانس حکوٗمت کرنہٕ۔ یہِ چھا مُمکِن؟ یِمن سۭتۍ چھا امام زمانس ڈایلاگ کرٕنۍ، یِمن سۭتۍ چھا تٔمِس کتھ باتھ کرٕنۍ، یِمن سۭتۍ چھا تٔمِس کارڈ پکناوٕنۍ اورٕ یورٕ، کِنہٕ حملہٕ چھُس یِمن پٮ۪ٹھ، یِمن چھُ جنگ کرُن۔ مگر اکثرن سۭتۍ چھُنہٕ جنگ کرُن۔ اکثر چھِ تِم یِم قبوٗل کرن دعوت الہی بذریعہ حضرت عیسیٰ علیہ السلام، بذریعہ امام زمان علیہ السلام۔ اکثر چھِ تِم۔ پتہٕ چھِ نوٚم یِم حکوٗمت، یِم دُنیاہس منٛز ہمیشہِ یژھان چھِ لُکن ختم کٔرِتھ پنُن تختہٕ قٲیِم و دٲیِم تھاوُن۔ یِمن سۭتۍ چھُ اکوے۔ مُمکِن چھُ یِمن سۭتۍ تہِ گژھن ڈایلاگ، یِمن سۭتۍ تہِ گژھن کتھ باتھ۔ یِم نہٕ مانن، تِمن سۭتۍ آسہِ شمشیر۔ قتل گژھن تِم، یِم ظٲلِم آسن، یِم جٲبِر آسن، ہو، یِم طاغوت آسن۔ قتلِ عام گژھِ نہٕ کینٛہہ۔ امام زمانی دستارٮ۪ن تُلہِ سُہ گردن، کمن؟ ہو، اگر دستارٮ۪ن گردن تُلہِ، بہتر چھُنہ انسان ترٛایہِ کارٕے تھوٚد، مجبوٗری کُس؟ وۄنۍ ییٚمہِ ساتہٕ تُہۍ یہِ ذہنیت ہٮ۪تھ آیِو، یِم حوزہ علمیَس منٛز پران وٕنکٮ۪س چھِ، یِم مراجع چھِ، یا یِم تَمہِ ساتہٕ وۄنۍ حوزہ علمیَس منٛز آسن، تِہنٛدِ زندگی کۄس گارنٹی چھِ؟ یوٗت کٔرِتھ چھِ تِمن لاسَس گردن دِنۍ۔ تہِ دَپان تِم بہتر حوزہ علمیہ یہِ چھُ ترٛاوُن، أسۍ بَنو انجینئر کینٛژھا یا یوکُن روزو، اَسہِ وَٹہٕ تُلَن نہٕ گرٕ۔ اچھا، یہِ کٔمۍ ووٚن؟ انتظار ییٚلہِ أسۍ وَنان چھِ، اَتھ منٛز چھِ پرٛٮ۪تھ أکِس طبقَس پَنٕنۍ پَنٕنۍ کٲم۔ یعنی یوٚتام فرجِ نہایی گژھِ، ٲخری فرج گژھِ، تیٖتِس کالَس چھِ کٲم۔ اَکھ کٲم چھِ نۄمَن یِم پانَس وَنان چھِ، أسۍ ہسا چھِ مذہب اسلامٕکۍ تبلیغ کرن وٲلۍ، ترویج کرن وٲلۍ۔ یِمن چھِ کٲم، یِمن چھِ تِتھے کٔنۍ اسلام واتناوُن، یِمن چھِ تِتھے کٔنۍ مہدویت واتناوٕنۍ، یِتھ کٔنۍ سۄ مہدویت از زبانِ رسول اکرم صلی اللہ علیہ وآلہ وسلم بیٚیہِ ائمہ اطہارو ذٔریعہٕ وٲژمٕژ۔ یعنی یِمن چھُ انتظارُک صحیح معنی لُکن وَنُن۔ اگر نہٕ ووٚنُکھ، یِمو کیٛاہ کوٚر؟ یِمو کوٚر خیانت۔ قوم پکہِ ہا برونٛٹھ کُن۔ ییٚلہِ قوم منتظر حقیقی بنہِ ہا، ظہوٗرس یی ہا نزدیٖک۔ یِمو یۄس تعلیٖم دِژ، یِمو بیٚہنو قوم۔ ییٚلہِ بیوٗٹھ، انتظار گوٚو زیوٗٹھ، ظہوٗر گوٚو دوٗر۔ یہِ منٛزباگ اتھ منٛز گژھان چھُ، قصوٗر کمن چھُ؟ ہُہ قصوٗر وارن تہِ یہِ وننہٕ، ؤنِو سا، عمدن کوٚروا کِنہٕ سہون کوٚروٕ؟ یُس عمدن اتھ منٛز شٲمِل آسہِ، سُہ چھُ سزاہس حقدار، نہ یِنہٕ کہِ قتلِ عام گژھِ۔ امام زمان علیہ السلام چھُ فرزند امیر المومنین۔ امیر المومنین آو جنگِ جملس منٛز۔ چھُ دِوان توٗل، چھُ دِوان توٗل۔ پننی ؤتھِس سپاہ، یِم سالار ؤتھِس، دوٚپس، امیر المومنینس کوٚرُکھ عرض، دوٚپس، جناب، تُہۍ کتھ چھِو پراران؟ ہۄ چھِ ہورٕ اکھ صف لٔگِتھ، یورٕ چھِ أسۍ۔ جنگس خٲطرٕ چھِ مٲدانس منٛز دۄشوے آمٕتۍ۔ تُہۍ وۄنۍ توٗل چھِو دِوان، کتھ چھِو دِوان؟ امیر المومنین فرمو، بہٕ کرٕ نہٕ جنگ شروع، بہٕ چھُس نہٕ آمُت قتل غارت کرنہٕ کینٛہہ۔ میٲنۍ کٲم چھِ ہدایت کرٕنۍ۔ مُمکِن چھُ یِمو منٛز آسن واریاہ یِم ہدایت لبن، یِم ہدایت لبن، تِم دپن، ٹھیٖک، مےٚ کیٛازِ چھُ گۄڈٕنیتھٕے مارٕنۍ؟ یِہے منطق تہٕ یِہے لاجِک چھِ امام زمان۔ أسۍ چھِنہٕ سُہ، اَکہِ طریٖقہٕ چھُ اَسہِ باسان، اَسہِ چھُ سُہ وٲنجن چھۄکھ لوٚگمُت، اَسہِ چھُ باسان پانَس مرہم بَنیو، ییٚلہِ سُہ شمشیر تُلہِ تہٕ سٲرسٕے وایہِ۔ یِتھ کٔنۍ چھُنہٕ سونٛچُن چھُ یہِ کہِ یِمن تُہۍ اُمید دِوان چھِو کہِ تۄہہِ ہسا یِیو اکھ بچاون وول، اکھ مُنجی اکھ، سُہ کتھ شکلہِ منٛز یِیہِ؟ تِم گژھن تٔمِس سۭتۍ وابستہٕ روزٕنۍ، نہ کہِ تِم گژھن دَپُن، ہے، وۄنۍ اگر سُہ تہِ یِیہِ، سُہ تہِ مارِ اَسے۔ ہو، یِم کتھٕ تجہِ نہٕ اَسہِ برونٛٹھ کُن یا ہیٚچہِ نہٕ اَسہِ برونٛٹھ کُن یا کُنہِ تہِ طریٖقہٕ یِم بٔڑۍ بٔڑۍ اِشوٗز تٔگۍ نہٕ اَسہِ ایڈریس کرٕنۍ۔ عالمِ انسٲنیتس یی کرامت بخشن، عدالتِ اجتماعی گژھِ قٲیِم، انسان واتہِ تتھ معیارس پٮ۪ٹھ بیٚیہِ، ییٚمہِ خٲطرٕ سُہ یتھ منٛز دُنیاہس منٛز ترٛاونہٕ آو۔ ہو، یِم کتھٕ چھِ آز ناقص طریٖقس منٛز چھِ آز تہِ گژھان۔ تُہۍ کِتھ کٔنۍ دِیِو پرفیکشن اتھ؟ اگر اسہِ ادارٕ UN بنوو، سُہ بنوو نہٕ اسہِ امے کہِ یِم مُلک ییٚتہِ چھِ، یِہٕنٛز سٲلِمیت گٔژھ بحال روزٕنۍ، یِم لُکھ چھِ، یِہٕنٛز امنیت گٔژھ بحال روزُن، حق حقوٗق گژھن۔ تُہۍ کیٛاہ دِیِوس نوٚو؟ رہبر فرماوان، یِم چھِ تِمے چیٖز یِم اسہِ انبیاء ہٕنٛدِ تعلیٖمو، یِم قرآن، یِم احادیثو منٛز دِژ۔ پتہٕ چھِ فرماوان، وۄنۍ گوٚو بیٛاکھ اکھ چیٖز یُس اتھ منٛز چھُ مہدویتس منٛز، سُہ چھُ انتظار۔ یتھ حالس منٛز أسۍ چھِ کہِ أسۍ چھِ منتظر اکہِ تمہِ چیٖزُک یُس گژھن وول چھُ۔ یہِ چھُ امرِ خۄدا، آز نہٕ، پگاہ نہٕ، 10 وٕہٕرۍ، ییٚمہِ ساتہٕ خۄدایَس پَنُن اِرادٕ کَرُن آسہِ، سُہ کَری گژھِ۔ سون انتظار کَرُن یا نہ کَرُن کَرِ نہٕ اَتھ، یعنی اَمہِ کِس آسنَس تہٕ نہ آسنَس منٛز پیٚیہِ نہٕ فرق کینٛہہ۔ آ، أکِس چیٖزَس منٛز پیٚیہِ فرق، اگر جلدی گژھُن آسہِ ہا، دوٗر گژھِ، یِژٕے یٲژ پیٚیہِ فرق۔ مگر امام ییہِ، ظہوٗر کرِ، یہِ دُنیا پیٚیہِ پوٗرٕ کرنہٕ عدلہٕ تہٕ انصاف سۭتۍ، تتھ چھُنہٕ شک کٕہٕنۍ۔ وۄنۍ چھُ رہبر ونان، دوٚیِم یُس اتھ چیٖز چھُ، سُہ چھُ انتظار۔ آیا أسۍ چھا صحیح منتظرو منٛزٕ، کِنہٕ أسۍ چھِ مٔلۍ بِربارس منٛز لٔگِتھ، فٲیدٕ یی نہٕ اَسہِ کِہیٖنۍ؟ روایت چھِ، یُس اکھاہ انتظار کرِ پننِس وقتہٕ کِس امامس، پتہٕ انتظارس منٛز مرِ، سُہ چھُ تیُتھُے زن چھُ امامس خیمس منٛز۔ پتہٕ چھِ ونان امہِ کھۄتہٕ تھوٚد، یہِ چھُ امام فرماوان، امہِ کھۄتہٕ تھوٚد، زن چھُ تٔمۍ سٕنٛدِ لشکرِ منٛز جنگ کران۔ پتہٕ تمہِ کھۄتہٕ تھوٚد، زن چھُ لڑان در رکابِ پیغمبر اکرم صلی اللہ۔ پتہٕ چھُ تمہِ کھۄتہٕ تھوٚد، زن چھُ شہید گژھان در رکابِ رسول خدا صلی اللہ علیہ وسلم۔ منتظر چھُ یُتھُے، یعنی أسۍ چھِ، انشاءاللہ خدا تھٲیِن أسۍ حقیٖقی منتظرن منٛز شٲمِل۔ أسۍ چھِ پننہِ حالہٕ انتظار کران۔ خوب، سانہِ زندگی منٛز اوس نہٕ خۄدایَس یہِ کہِ امام یی، مگر أسۍ چھِ اَکہِ تحریٖکُک حصہٕ، أسۍ چھِ اَکہِ عقیٖدُک حصہٕ، أسۍ چھِ زندگی تِتھَے کٔنۍ گُزاران، موٗدۍ أسۍ۔ خوب، بالآخرہ اَسہِ چھِ اَکھ زندگی لیکھِتھ، سۄ چھِ خۄدایَس پتہ، ییٚلہِ سُہ واتہِ، أسۍ مَرو۔ ییٚمہِ ساتہٕ أسۍ مَرو کہِ أسۍ وَنوا سٲنۍ زندگی گٔے ناکام، ہے کاش خۄدا دِیہِ اَسہِ تیٖژاہ زندگی، أسۍ تہِ کَرہو اِمامَس سۭتۍ۔ تِم چھِ کامیاب یِم رِکابِ اِمامَس منٛز چھِ۔ تہٕ یُس عربَن منٛز لُکھ تَمہِ برونٛٹھ مَرَن، یِم چھِ سٲری ناکام۔ أمۍ فرموو نہ، تُہۍ أنِو پَنُن پان تِمَن منتظریٖنَن منٛز کٔرِو شٲمِل، یِم اگر تٔمِس برونٛٹھ تہِ مَرَن کہِ موٗدۍ۔ یِم سٲنۍ مراجع کرام، یِم سٲنۍ بٔڑۍ بٔڑۍ علماء، یِم مُجٲہِد سٲنۍ، مثلاً سید حسن نصراللہ، سُہ کُس بَنہِ امام زمانَس؟ مگر سُہ روٗد نہٕ امام زمان سٕنٛدِ۔ آیا یُس تَمہِ وقتہٕ آسہِ، سُہ چھا افضل ییٚمِس شہیٖدَس نِش، ییٚمۍ سورُے پَنُن پان قۄربان کوٚر أتھۍ وَتہِ منٛز؟ اَسہِ چھِ رٮ۪وایت وَنان، نہ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ تۄہہِ چھُو دُعا کَرُن کہِ تُہۍ گٔژھِو سُہ فرج وٕچھِنۍ، تُہۍ گٔژھِو سُہ ظہوٗر وٕچھِنۍ، أسی گژھو آسٕنۍ تِمن انصارن منٛز شٲمِل۔ مگر انتظار یعنی اکھ طریٖقہٕ زِندٕ روزنُک۔ اگر تُہۍ تَتھ طریٖقس پٮ۪ٹھ زِندٕ روٗزِو، اگر سُہ تۄہہِ طریٖقہ حیات اپنوو، تُہۍ مٔرِو، مٔرِو، مگر تُہۍ چھِو تَمہِ پتہٕ تہِ پننِس اِمامس سۭتۍ۔ ییٚلہِ پگاہ محشرس منٛز تِمن تُلن، یِم اتھ عظیٖم انقلابس منٛز شٲمِل ٲسۍ، یِمو اتھ منٛز کوٗشش کٔر، تلاش کوٚر، تَمہِ ساتہٕ تُلن اَسہِ تہِ۔ کیٛازِ؟ یِمو ہسا چھِ زندگی پنٕنۍ کٔرمٕژ أتھۍ، یِمو چھُ طریٖقے زندگی بنوومُت، یِمن چھُ، یِہنٛدِ زندگی سۭتۍ اوس تران فِکرِ، یِم چھِ کُنہِ چیٖزُک انتظار کران۔ یِہنٛدِ عملہِ سۭتۍ، یِہنٛدِ کُنہِ تہِ طریٖقہٕ، کانٛہہ تہِ چیٖز یِمو اپنوو، تَمہِ سۭتۍ اوس تران فِکرِ، یِم چھِ منتظر۔ رہبر فرماوان کہِ أسۍ ہسا چھِ وٕچھان، اکھ انتظار ہسا گوٚو ٲخری انتظار، یہِ ٲخری فرج یُس ٲخرس واتہِ، یعنی خودِ امام یی تہٕ پتہٕ تِم چیٖز گژھن یِم ظہوٗر سۭتۍ ٲسۍ۔ اما اکھ فرج ہسا چھُ، چوٗنٛکہِ أسۍ چھِ دپان، اللہم عجل لولیک الفرج، گُشٲیِش، یعنی اکھ چھُ بُن بس، یہِ چھُ بنٛد، ڈیڈ اینڈ چھُ، یتھ ترٛاو یَلہٕ، گُشٲیِش کر۔ اکھ سُہ چیٖز، أسۍ آے وۄنۍ تنٛگ، اَسہِ ترٛاو ییٚمہِ منٛزٕ یَلہٕ۔ اکھ چھُ سُہ یُس تٔمِس جناب سٕنٛدِ ظہوٗرٕ سۭتۍ یی۔ مگر رہبر فرمان بیٛاکھ چیٖز، دَپان، منتظر گوٚو نہٕ سُے یوت یُس توٚتام پیٛارِ۔ منتظر گوٚو یُس، ییٚمِس أزِکۍ تِم ڈیڈ اینڈ آسن، ییٚتہِ نَس سُہ فرج کرِ، ییٚتہِ نَس سُہ گُشٲیِش ژھانٛڈِ تہٕ تَتھ منٛز حصہٕ نی۔ اکھ مثال دِوان، دَپان، أسۍ چھِ وٕچھان کہِ دُنیا چھُ آلوٗدٕ گوٚمُت، دُنیا چھُ تسلطس منٛز آمُت طاغوٗتن، غلط اِنسانن، یعنی بالکل چھُ بنٛد آمُت کرنہٕ۔ أسۍ چھِ ژھانٛڈان گُشٲیِش، یتھ منٛز کیٛاہ رول ہٮ۪کو أسۍ ادا کٔرِتھ؟ یُس ہسا یِمن چیٖزن منٛز کٲم کرِ، یہِ چھُ صحیح منتظر۔ کیٛازِ بٲطلس ہسا چھُ اکھ پنُن جولانہ اکھ آسان کُنہِ وقتس تام۔ پتہٕ ییٚلہِ حق چھُ یِوان، بٲطل چھُ، کیٛازِ اکھ دلیٖل یۄس انان چھِ أسۍ امام زمان عجل اللہ تعالیٰ فرجہ شریفس پٮ۪ٹھ، سۄ چھِ یِہوٚے آیہِ شریفہ، جاء الحق وزهق الباطل ان الباطل کان زهوقا۔ خۄداے چھُ وَنان، بٲطل روٗزِن، خبر کۭتِس کالس روٗزِن، خبر کِتھ کٔنۍ تہِ روٗزِن، مگر تٔمِس چھُ ٲخرس گژھُن۔ مسلہٕ کیٛاہ چھُ؟ حق گژھِ یُن۔ یُتھُے حق آو، یُتھُے صُبحن آفتاب نیران، ولو چھُ سُہ آفتاب أسۍ چھِنہٕ نہٕ وٕچھان کینٛہہ، انہِ گٹہٕ چھِ ژلان۔ وُنہِ چھُ آسان تٔمِس سانٮ۪ن أچھن برونٛٹھ کنہِ چھُنہٕ سُہ یِوان کینٛہہ، سُہ چھُ تتہِ نیران، یعنی یِتھ کٔنۍ ساینٹِفِکلی طلوع چھُ گژھان، سُہ چھُ گژھان، تَمہِ چہِ پرٛوٕ چھِ پٮ۪وان۔ گۄڈٕنِچی پرٛو ییٚلہِ پٮ۪وان چھِ، ظُلمت چھِ ختم گژھان۔ راتس چھُنہٕ اَتھے یِوان کینٛہہ، تٲریٖکی چھُ آسان سورُے روٚٹمُت۔ اِنسان چھُ دَپان، کاش، کر پھَلہِ گاش، چھا یہِ تٲریٖکی ظُلمت گژھِ ختم؟ اکھ پرٛو چھُ نیران۔ خۄداے چھُ وَنان، ظُلمتس چھُ گژھُن، مگر مسلہٕ چھُ آفتاب گژھِ کھسُن۔ تُہۍ ؤنِو، تُہۍ کیٛاہ چھِو کران آفتاب کھسنس منٛز؟ تُہۍ کُس تِم رُکاوٹ چھِو تُلان، یِم سُہ نوٗر واتناونس منٛز بنان چھِ؟ تُہۍ ؤنِو، تُہۍ کیٛاہ چھِو کران؟ رہبر فرمان، یہِ چھُ یِتھَے کٔنۍ، ستم چھُ، یہِ چھُ طبیعی چیٖز، یِم چیٖز ییٚتہِ گژھان چھِ، یِم چھِ آز تہِ چھِ، اَمہِ برونٛٹھ تہِ ٲسۍ تہٕ روزن تہِ۔ اما آیا اَسہِ چھا یَتھ أزچٮ۪ن تناظرس وَنو، اَسہِ چھا تسلیٖم گژھُن، اَسہِ چھا سرینڈر کرُن، اَسہِ چھا وَنُن، بوزو ییٚلہِ سُہ یی پتہٕ گژھِ، کِنہٕ اَسہِ تہِ چھِ کانٛہہ کٲم کرٕنۍ؟ أتھۍ چھِ وَنان پتہٕ انتظارس سۭتۍ چھِ زٕ معنی۔ اکھ انتظار گوٚو بِہُن۔ بہٕ چھُس گرِ، دسترخوان لوگُکھ، بہٕ بیوٗٹھُس۔ مےٚ چھُ پیارُن پلیٹ کر یی، مےٚ چھُ پیارُن بتہٕ کر یی، مےٚ چھُ پیارُن سیُن کر یی۔ گرِکۍ آسن مُختٔلِف کٲم کران، اتھ لگن 10 منٹ۔ مُمکِن چھُ بہٕ بیوٗٹھُس امہِ برونٛٹھٕے۔ اگر بہٕ تھوٚد وۄتھٕ، دسترخوان پانے ترٛاوٕ، تھوٚد وۄتھٕ، پانے اَنہٕ پلیٹ تہِ، پانے اَنہٕ بتہٕ۔ یہِ بتہٕ یُس مےٚ اوٚتانۍ 10 منٹہِ میلُن اوس، سُہ میلہِ مےٚ گۄڈٕنیتھٕے۔ ایز اے منتظر، مےٚ اگر کانٛہہ تہِ وَنہِ کِچنَس منٛز کیٛاہ کَرِ، مےٚ چھُ کھیوٚن بَتہٕ، بہٕ چھُس پیاران بَتہٕ دِہَن۔ أکِس منٛز چھُس بہٕ تلاش کران، أکِس منٛز چھُس پرٛاران۔ دۄشوے چھِ حالت کُنی۔ أڑۍ چھِ منتظر بِہِتھ، یہِ سورُے وٕچھِتھ چھِ کنڈول أچھَن بنٛد تھوٚومُت، پَران تسبیٖح، دَپان، یہِ گژھِ پانَے کینٛہہ۔ أڑۍ چھِ تِم، یِم تہِ چھِ انتظارَس منٛز۔ مگر یِم چھِ کتھ انتظارس؟ ہُتھ یُس ٲخرس یی۔ أڑۍ چھِ تِم نہ، یِم آز تدبیٖر سونٛچان، اگر انسٲنیتس کانٛہہ مُشکِل آو، أسۍ کِتھ کٔنۍ کرون دوٗر؟ اگر علمی مُشکِل آسہِ، أسۍ کِتھ کٔنۍ کرون دوٗر؟ اگر فکری مُشکِل آسہِ، أسۍ کِتھ کٔنۍ کرون دوٗر؟ اگر سیٲسی مُشکِل آسہِ، یِم چھِ کوٗشِش کران۔ رہبر فرماوان، یِم چھِ حقیٖقی منتظر، یِہُنٛد انتظار چھُ حقیٖقی۔ فرماوان، انتظار ہیٚکہِ نہٕ، منتظر ہیٚکہِ نہٕ سُہ ٲسِتھ یُس فقط پننی زندگی، پننی گرچہِ زندگی، پننِسٕے تام آسہِ محدوٗد تھٲیِتھ، بلکہِ یُس، کیٛازِ؟ اوٚتانۍ کوٚرُم عرض، یُن چھُ تٔمِس، ییٚمِس دُنیا بدلاوُن، تٔمِس یُس یٲری کرِ، سُہ تہِ گژھِ آسُن دُنہِچہِ فِکرِ منٛز۔ سُہ گوٚژھ نہٕ تٔمِس پگاہ وَنُن، "جناب، مےٚ چھِ یہِ سبزی أنمٕژ، ماز پھوٚلہ چھُم اوٚنمُت، کۄکَر چھُم، گۄڈٕ ترٛاو گرِ۔" عقیٖدٕ چھُس، نعوذ باللہ، یہِ چھُس نہٕ کینٛہہ کہِ مانان چھُ، نہ، مانان چھُ۔ مگر مولا میانہِ، ژٕ پَکھ، مےٚ کوٗتاہ کال لَگہِ؟ شُرۍ روزنم فاقے، بہٕ تُلہٕ یہِ غذا پیوٗنٛت، یہِ ترٛاوٕ تِمن۔ ییٚلہِ سُہ واپس پھیوٗر، کار اوس ختم گوٚمُت۔ تٔمِس ہٮ۪کو نہٕ ؤنِتھ، یہِ اوس خۄدا رٔچھِن، امام حسین علیہ السلامس خلاف۔ نہ، امام حسینُن دِلداد اوس، امام حسینُن محب اوس، امام حسینُن شیعہ اوس۔ مگر تٔمۍ دِژ أکِس طریٖقس ترجیح، بیٚیِس طریٖقس دوٚپُن، وَلہٕ کرو انشاءاللہ، وٕنہِ کۭژاہ، وٕنہِ چھا پتہ ظہوٗر کر گژھِ؟ یہِ چھُ تِتھَے کٔنۍ۔ بہٕ بناو پنٕنۍ زندگی، بہٕ بناو پننٮ۪ن شُرٮ۪ن ہٕنٛز زندگی۔ کرُن چھُ یی، کرُن چھُ یی، تناظر چھُ بدلاوُن۔ مےٚ اگر نیٚچوٗ آباد گژھِ، مےٚ اگر کوٗر آباد گژھِ، مےٚ اگر سٲری چیٖز گرس منٛز واتن، میٲنۍ زندگی چھِ، بہٕ ہٮ۪کہٕ آرام سان مسجد منٛز گٔژھِتھ نٮ۪مازِ ژور رکعت فِکرِ روٚستُے۔ یہِ چھُ اکھ۔ یہِ تہِ چھُ، أمِس اگر ونن، یہِ تہِ چھُ پران، "اللہم کن لولیک الفرج"، یہِ تہِ چھُ پران۔ بیٛاکھ چھُ دَپان، نہ، یُتُے یوت چھُنہٕ کینٛہہ۔ دُنیاہَس منٛز چھِ مسٲیِل، بہٕ کِتھ کٔنۍ کَرٕ یِم مسٲیِل حل؟ زندگی چھُ یہِ تہِ کران۔ رہبر فرمان، یُس یہِ پٲٹھۍ کٔمۍ سٕنٛدۍ پٲٹھۍ پانسٕے ؤلِتھ آسہِ، یِم نسا چھِنہٕ حقیٖقی منتظر، کیٛازِ یِم ہٮ۪کن نہٕ تَتھ بٔڑِس سہلابس منٛز وۄٹھ ترٲیِتھ، یِم کھۄژن تَتہِ۔ ییٚمِس گۄڈٕ پٮ۪ٹھَے عادت آسہِ، یُس گۄڈٕ پٮ۪ٹھَے پنٕنۍ زندگی تِتھ کٔنۍ صرف آسہِ کران، یہِ ہسا ہیٚکہِ تٔمِس بکار لٔگِتھ پرٛٮ۪تھ کُنہِ طریٖقس منٛز۔ مےٚ کوٚر، ہۄتھ تھٲیزیو کَتھ یاد، نظر چھِ واریاہ چیٖز بدلاوان۔ تہٕ یِم ہسا چھِنہٕ، یِم بجہِ کامہِ چھِ کران، یِم وۄتھان چھِ، یِہے سٲنۍ زندگی یِتھ کٔنۍ أسۍ چھِ کران، مگر یِم چھِ بیٚیہِ طریٖقہٕ کران۔ یِم نسا چھِنہٕ ہنٛگ تہٕ منٛگٕے کران کینٛہہ، چوٗنٛکہِ یِمن چھِ اُمید۔ سۄ اُمید کٔمۍ چھکھ دِژمٕژ؟ أمۍ امام زمان۔ اکھ وقتہ واتہِ، تُہنٛز تلاش گژھِ کامیاب۔ مےٚ ہسا چھُ بناوُن یوٗت بوٚڑ امام بار۔ ییٚمۍ گۄڈٕنیُک اتھ میٚژِ ٹھیلہٕ آسہِ ترٛوومُت، سُہ آسہِ ہا سونٛچان، تہٕ کتہِ بنہِ؟ مثلاً، اَکہِ وقتہٕ ییٚمہِ ساتہٕ ییٚتہِ سُہ تِم شِشتٕر اوس تَلہٕ ترٛٲوِتھ، تِم پایلہٕ آسہٕ ترٛٲوِتھ، أڑۍ ٲسۍ بِچٲرۍ، "یہِ گوٚو فضوٗل کارٕے، یہِ کَتہِ گژھِ، یہِ کَتہِ پَکہِ؟" بِچٲرۍ مدتَس ٲسۍ نہٕ رُکان کِہیٖنۍ، مگر اَکھ نااُمیدی ٲسٕکھ، "ہے، یوٗت بوٚڑ پروجیکٹ کَتہِ وۄتھِ؟" ٹھیٖک چھا؟ بیٛاکھ چھُ نہ، مےٚ چھُ یِژٕے کٲم کَرٕنۍ، مگر یہِ لَگہِ کَتھ؟ یعنی بہٕ اگر آز یَتھ سیٚکہِ ٹھیلہٕ ترٛاوٕ بۄن، بہٕ چھُس ییٚمیُک قُبہٕ وٕچھان، ییٚمے سیٚکہِ ٹھیلہٕ سۭتۍ بَنہِ یہِ قُبہٕ، بہٕ چھُس سۄے کٲم۔ تٔمِس چھُ تَتھ کامہِ مَزٕ تہِ یِوان، وَلو چھُ سۄ لۄکٕٹ تہِ آسہِ۔ اَسہِ چھَنہٕ پَتہ سُہ امام زمان عجل اللہ تعالیٰ فرجہ الشریف ییٚلہِ پگاہ یَتھ حکوٗمت کَرِ، تَتہِ کَم آسَن۔ تعلیٖمی مٲدانَس منٛز کَم آسَن، ٹیکنالوجی مٲدانَس منٛز کَم آسَن، فِکری مٲدانَس منٛز، تِم کِتھۍ آسَن یِم تٔمِس سۭتۍ سۭتۍ پَکَن؟ یہِ چھُنہٕ معموٗلی چیٖز۔ مگر بہٕ اگر وٕنکیٚس تَتھ تناظرَس منٛز سوٗنٛچِتھ اَکھ قدم تُلہٕ، بہٕ چھُس تَتھ چیٖزَس شریٖک یہِ تِم پَگاہ کَرَن۔ اے، وۄنۍ کَتہِ سونٛچہٕ بہٕ، بہٕ بَنہٕ ساینٹِسٹ، وۄنۍ کَتہِ سونٛچہٕ بہٕ، مثلاً، یَتھ علاقَس چھُ، مثلاً، آبہٕ پرابلم، بہٕ پَرٕ، پَتہٕ کَڑٕ بہٕ یَتھ آب۔ اے، یہِ چھُ، پَتہٕ کیٛاہ گژھِ؟ مۄکلیو۔ بیٛاکھ چھُ دَپان، نہ، کیٛازِ نہٕ؟ بہٕ ہسا کَرٕ، کیٛازِ؟ یِہوٚے بَنہِ اَکھ قدم اَکھ تَتھ عظیٖم اِنقلابَس۔ تٔمِس چھُنہٕ پَگاہ یَتھ علاقَس آب دیُن کینٛہہ، تٔمِس دِتھ، سُہ دِمَس بہٕ، پَگاہ چھِ تٔمِس بدل کٲم کَرٕنۍ۔ اگر یہِ 10 چیٖز کران چھُ، نَوَن منٛز یہِ ناکام گژھان، یہِ چھُنہٕ نااُمید گژھان۔ یہِ اگر اَنٛد ہٮ۪تھ ناکامٕے چھُ گژھان، بقولِ جوادی عاملی، یِم چھِ احدی الحسنیین، یِمن چھِ زٕ چیٖز ثوابٕے میلان، یِمن چھُنہٕ گاٹہٕ گژھان کِہیٖنۍ۔ بہٕ چھُس کران تیٲری، تُہۍ چھِو کران تیٲری کہِ أسۍ کرو یہِ کٲم، پگاہ یی امام، مثلاً یِتھ کٔنۍ تُہۍ بوزان چھِو، بہٕ دِمو تۄہہِ مثال، یِتھ کٔنۍ تُہۍ بوزان چھِو، پرچم امہِ انقلابُک، یعنی انقلاب ایرانُک ہسا کرِ آیت اللہ العظمیٰ سید علی خامنہ ای حوالہٕ کٔمِس؟ امام زمانس۔ خب، اکہِ طریقہٕ اگر وٕچھو، کٔمِس چھِ پتہ؟ یہِ کُس قطعی کُس ہیٚکہِ ؤنِتھ کہِ ظہوٗر گژھِ پگاہ؟ یہِ نفر چھُ 86 وُہُر۔ خۄدا دِیٖنَس طوٗلِ عمر، خۄدا دِیٖنَس شرف، خۄدا دِیٖنَس عزت، خۄدا بچٲیِنَس پرٛٮ۪تھ کُنہِ شرٕ نِش، خۄدا کٔرِنَس فتح مُبیٖن عطا۔ یہِ چھُ وٕنکیٚس اَسہِ عزت مُسلمانن۔ یعنی حقیٖقتاً وٕنکیٚن کِس دُنیاہَس منٛز اگر کَلہٕ تھوٚد تُلِتھ کَتھ چھِ کَران، سُہ چھُ ببرکتِ سید علی خامنہ ای، یُس تٔمۍ جُرت ہوو۔ سُہ چھُ عقیٖدَس منٛز، سۄے اُمید۔ أسۍ چھِ وَنان، یِم چھِ علماء، یِم چھِنہٕ اَکھ عام اِنسان وَنان کینٛہہ، یہِ پرچم ہسا کَرِ حوالہٕ۔ اَکھ گوٚو یہِ کہِ خۄدا ییٚژھِن ظہوٗرِ امام گٔژھِنۍ، یہِ پرچم دِیِن پننہِ اَتھٕ امامَس کٔرِن حوالہٕ۔ یہِ گوٚو اَکھ۔ بیٛاکھ طریٖقہٕ چھُ، اَسہِ چھِ وَنان کہِ تُہۍ ہیٚکِو نہٕ پرٛڈِکشَنٕے کٔرِتھ، تُہۍ ہیٚکِو نہٕ ؤنتھٕے ظہوٗر کر گژھِ۔ تُہۍ کِتھ کٔنۍ چھِو وَنان یہِ دِیِن أمِس؟ پھسے۔ دوٚیِم معنی چھُ اَتھ ہُے کہِ یہِ ظہوٗرٕ سۭتۍ گژھن وول اوس، سۄ کٲم چھِ اَتہِ وٕنکیٚس گژھان۔ پگاہ ییٚلہِ امام یی، اکھ قوم چھُ آمادٕ، یِم رُکن نہٕ کینٛہہ، یِم گژھن نہٕ وۄنۍ پتھ، یِم پکن برونٛٹھ۔ اکھ قوم چھُ آمادٕ تٔمِس یٲری کرنہٕ خٲطرٕ، یعنی یہِ چھُ تٔمِس اکھ قوم حوالہٕ کران۔ یہِ قوم کوٚرُے مےٚ 40 ؤرین، 50 ؤرین تربیت، یہِ تربیت روزِ آیندٕ اتھ قومس گژھان۔ مےٚ کوٚرُے یہِ تربیت چانہِ خٲطرٕ، یہِ گوٚے حوالہٕ ژےٚ۔ یہِ تہِ چھُ پرچم دیُن کٔمۍ سُنٛد؟ کیٛازِ یِم تہِ یہِ کٲم چھِ کران، یہِ کَمہِ خٲطرٕ چھِ کران؟ یِم چھِ وَنان، یہِ مُلک ہسا چھُ مُلکِ صاحبِ زمان۔ مُلک چھُ مُلکِ صاحبِ زمان۔ یِم چھِ وٕنکیٚس پرٛٮ۪تھ فیٖلڈَس منٛز کوٗشِش گژھان کَرٕنۍ کہِ ییٚلہِ اَسہِ کُن نظر پیٚیہِ، یُس مُنجی عالمِ بشریت چھُ، یُس تمام بشریتَس نجات دی، تُہۍ چھِو پَنٕنۍ نسبت تٔمِس سۭتۍ ترٛاوان، تُہۍ ؤنِو، تُہۍ کیٛاہ ہیٚکِو کٔرِتھ؟ تُہۍ اگر نظر کٔرِو، وٕنکیٚس چھُ ٹھیٖک، میڈیکل ساینسَس منٛز گٔژھِو، گۄڈٕنِکٮ۪ن نمبرَن پٮ۪ٹھ چھِ یِم تہِ۔ در حالانکہ یُس یِمَن دُنیاہَن یُس یِمَن کُن رُخ کوٚر، یِم گٔژھۍ نہٕ کُنہِ جایہِ آسٕنۍ ایگزسٹے کران۔ یِم گٔژھۍ نہٕ۔ یہِ چھُ یِہوٚے ایٖمانی عقیٖدٕ۔ بہٕ چھُس مُنتظر، مےٚ چھُ کینٛہہ کَرُن۔ جوان چھُ، اوترٕ تہِ کوٚرُم عرض، جوان چھُ راتَن ہٕنٛز نِندٕر گٲلِتھ سبق پَران، تجرُبہٕ کران۔ یِم تُہۍ وٕچھان چھِو، یِم اَتِکۍ یِم میٖزٲیِل، یہِ ٹیکنالجی، یہِ کَمَن اَتھِ چھِ؟ یہِ چھُ لۄکٹٮ۪ن اَتھِ۔ 25 وُہٕرۍ، 28 وُہٕرۍ، یِتُے چھُ۔ تِم چھِ دۄہ راتھ أتھۍ۔ تِمن کیٛاہ چھُ ذہنس منٛز؟ اَسہِ چھُ یہِ سسٹم کٔمِس کرُن حوالہٕ؟ پننِس وقتہٕ کِس امامس۔ تُہۍ وٕچھِو سرعت کیٛاہ چھِ، تُہۍ وٕچھِو جہد کیٛاہ چھُ۔ پران چھِ تِم تہِ تِتھَے کٔنۍ کہِ أسۍ پران چھِ۔ تی پران یہِ أسۍ پران۔ مگر تِمن چھُ اکھ مقصد، سُہ مقصد چھُ واریاہ بُلند۔ یِم نیوکلیر ساینٹسٹ مٲرِکھ، کۭتیاہ ٲسۍ لۄکٕٹۍ؟ لۄکٕٹۍ لۄکٕٹۍ، 40 وُہٕرۍ، 32، 35 وُہٕرۍ، یِمے مٲرِکھ۔ یِم کپٲرۍ بنے یوٗتاہ؟ فقط امہِ کانسیپٹ سۭتۍ کہِ تُہۍ ہسا چھُو، ظہوٗر چھُو تۄہہِ برونٛٹھ کنہِ، تۄہہِ چھُو سُہ علم کرٕنۍ تٔمِس حوالہٕ۔ علم گوٚو یہِ مُلک تہِ کوٚرُس حوالہٕ، دوٚپُس اگر نہٕ کُنہِ، فی الحال چھُ یہِ کہِ یہِ چلاوُن۔ یا یہِ مُلک چھُ تتھ طرفس، تتھ وتہِ پٮ۪ٹھ پکان یۄس وتھ امام زمان سُنٛد۔ مُلکُک علمدار کُس چھُ؟ ولی امر المسلمین۔ یہِ مُلک کرِ حوالہٕ، یعنی علمٕے تُجنس کٔرنس حوالہٕ، چاہے لچھِ وٲرۍ گٔژھتن، اتھ کیٛاہ چھُ؟ طرزِ حیاتٕے بدلیو، زندگی ہُنٛد لسُن بسنُک طریٖقے بدلیو۔ تتہِ چھُنہٕ، یہِ چھَنہٕ، یہِ چھِ أسۍ بِہِتھ ییٚتنَس کتھ کران، یہِ چھَنہٕ معموٗلی کتھ کانٛہہ امریکہس مُقابلہٕ استاد روزُن۔ تِم چھِ اِنسانَس گرِ مارناوان شانت بِسترَس منٛز۔ ییٚلہِ یِمَن مارُن آسہِ کانٛہہ، تِم چھِ مارناوان تٔمِس بِسترَس منٛز۔ تِمَن نِش چھُنہٕ کٕہٕنۍ چیٖز تہِ وٕنکیٚس اِمپاسِبٕل کینٛہہ۔ تِم ہٮ۪کَن کینٛہہ تہِ کٔرِتھ، کینٛہہ تہِ ہٮ۪کَن تِم کٔرِتھ۔ تُہۍ وٕچھِو ایرانسٕے منٛز کوٗتاہ کوٚرُکھ، کوٗتاہ مُصیٖبت تُلُکھ۔ تِم ہٮ۪کَن کُنہِ تہِ جایہِ کٔرِتھ، بٹ وٕنکیٚس یِمَن سۭتۍ تِم وٕنکیٚس تہِ چھِ مُذاکرات چلان۔ اگر ژٕ سپر پاور چھُکھ، اگر ژٕ طاقتور چھُکھ، ژٕ چھُکھ ونان مےٚ ہسا چھُ مِڈل ایٖسٹ بناوُن، مشرق وسطی چھُ مےٚ بناوُن پُر امن۔ یہِ نسا ہیٚکہِ نہٕ پُر امن تیٖتِس کالس بٔنِتھ، ییٖتِس کالس نہٕ ایرانُک نیوکلیر سسٹم ختم گژھِ، یہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ گوٚو طاقت چھُے نا وٕڑاوُن۔ یہِ ما چھِ بٔڑ کتھ کٕہٕنۍ۔ بم چھی مُختٔلِف قٕسمٕکۍ، تُل تہٕ لگاو۔ لگاوان کیٛازِ چھُکھ نہٕ؟ گرا ہُپٲرۍ، گرا مسقط کِنۍ، گرا کپٲرۍ تام، کتھ باتھ کتھ پٮ۪ٹھ چھُ؟ کتھ باتھ چھِ اتھ پٮ۪ٹھ، وۄنۍ تھاو تہٕ عزت۔ تھوڑا کھس تہٕ اکھ قدم پتھ، أسۍ تہِ ہاوو لُکن۔ کیٛازِ؟ ژٕ اگر اسہِ مُقابلس منٛز لوٚگُکھ، اسہِ لگن یورٕ پگاہ۔ باقٕے کیٛاہ مانن؟ اسہِ چھُ دُنیاہس منٛز ووٚنمُت، دُنیاہس منٛز چھُ اسہِ پرچار کوٚرمُت، یہِ امام زمان سُنٛد قوم چھُ پتھ کھور قوم۔ یِم چھِنہٕ ترقی یافتہٕ کِہیٖنۍ، یِم چھِ ییٚمہِ دُنیا نِش واریاہ پتھ۔ سِولایزیشن حسابہٕ، فکرِ لحاظہٕ، علم، یِم چھِ پتھ۔ وۄنۍ ییٚلہِ ژٕے اسہِ برونٛٹھ کنہِ کھڑا کرکھ، پتہٕ تھاوکھ یا مہدی سٕنٛز علم برونٛٹھ کنہِ، اسہِ ہے تاوَن پیٚیہِ، أسۍ ہے ختم گٔے۔ أسۍ کُس درس دِمو لُکن؟ اسہِ ووت ییٖتۍ ہتھ ؤری پکان، دیٖن نہ چھُنہٕ کِہیٖنۍ، دیٖن نہ چھُنہٕ، دیٖن نہ چھُ ٹیکنالوجی رُکاوان، دیٖن نہ چھُ علم رُکاوان، دیٖن نہ چھُ ترقی مُخٲلِف، دیٖن نہ ہیٚکہِ نہٕ یتھ ماڈرن دُنیاہس منٛز لُکن کانٛہہ نوٚو چیٖز دِتھ۔ ژٕ چھُکھ اورٕ الٹرا ماڈرن چیٖز مےٚ ہٮ۪تھ یِوان، پٮ۪ٹھٕ چھِ آسان تھوٚمُت مہر یا مہدی۔ بہٕ یِمن لُکن ونہٕ تہٕ ونہٕ کیٛاہ؟ مےٚ سٲرٕے محنت ضایع گٔے۔ مےٚ پکنوو دُنیا فقط اتھ پٮ۪ٹھ، دیٖن ترٛٲیِو، ادٕ کٔرِو ترقی۔ تۄہہِ چھُ اگر نیوکلیر ہتھیارن منٛز، تۄہہِ اگر ٹیکنالوجی منٛز برونٛٹھ چھُو پکُن، دیٖن چھُو تۄہہِ، یِم خرافات چھُو ترٛاوُن۔ ژٕ گوٚکھ قوما منٛز باگ کھڑا، ژٕ چھُکھ دپان، نہ، نماز شب پٔرِتھ گژھِ اژُن لیبہِ منٛز۔ یِم ژےٚ نیوکلیر ساینٹسٹ چھی، تِم چھِ گۄڈٕ ونان، أسۍ چھِ آسان تہجدس منٛز، أسۍ چھِ آسان دعایہِ کُمیل پران، أسۍ چھِ دعایہِ ندبہٕ پران۔ مے ژٕ 800 یا 400 ؤرین ہٕنٛز محنت ژھٕنکھ ضایع کٔرِتھ۔ وۄنۍ کر تہٕ خۄداے سٕنٛدِ پاسہٕ کینٛہہ، اکھ پیوٗنٛتاہ کھس تہٕ پتہٕ توتہِ روزِ ہا مےٚ کُنہِ کِنہِ وننس۔ نتہٕ چھُنہٕ، یہِ چھُنہ سیٚز کتھا۔ ادٕ ژٕ چھُکھ طاقتور، ژےٚ کیٛازِ چھُے کٲنٛسہِ پرٛژھُن؟ اگر ژٕ دُنیاہس ونان چھُکھ، بہٕ چھُس سپر پاور، تُل بم لگاو، مۄکلاو۔ آز گٔے ژےٚ رٮ۪تہٕ واد ونان، بہٕ اژا نہ اژا، کرا نہ کرا، أنٛدری گژھِ کیٛاہ تام، نیٚبری کٕہٕنۍ گوٚو نہٕ۔ تِمو کوٚر بیٚیِس أکِس میٖزٲیلَس تہِ ٹیسٹ۔ خب، یوٗتاہ ژٕ ٹایم دِکھ، یوٗت چھِ یِم پکان، یِم رُکان چھِنہٕ، یِم چھِنہٕ رُکن وٲلۍ کینٛہہ۔ کانسیپٹ فقط ظہوٗر، فقط امام، فقط امام۔ اَمے چھُ رہبر ونان، یُس یہِ چھُ جذبہٕ تہٕ خوشروبی سان پکُن برونٛٹھ، یہِ گوٚو انتظار، رُکُن نہٕ کُنہِ جایہِ۔ قومس چھِ مسٲیل پانہٕ کرن حل، علمی مسٲیل چھِس پانہٕ کرن حل، اقتصٲدی مسٲیل چھِس پانہٕ، یِم چھِ بُن بست، یِم چھِ ڈیڈ اینڈ، یِم چھِ کھُلاوٕنۍ اَسہِ۔ خۄدایَس کُن کوٚر توسل، اگر تۄہہِ کھُلٲیِو، تیٚلہِ چھُو تُہۍ انتظار۔ اگر تُہۍ دٔپِو، وۄنۍ یی امام زمان، سُے کرِ ٹھیٖک، نہ۔ ولو چھُ تۄہہِ چھُو عقیٖدٕ امام زمانس پٮ۪ٹھ، مگر یہِ چھُنہٕ صحیح عقیٖدٕ کینٛہہ۔ تُہۍ کیٛاہ چھُو تیٚلہِ کران؟ اگر أسۍ ونو وٕنکیٚس منتظرن ہُنٛد قوم، سُہ کُس ونو؟ أسۍ چھا؟ أسۍ نے، گرِ چھُنہٕ گاسہٕ تہِ کُنہِ کِنۍ۔ أسۍ کیٛاہ یٲری کرو امام زمانس؟ ییٚمِس اورٕ کیٛاہ پتہ نٔو ٹیکنالوجی کیٛاہ آسہِ امریکہٕچ۔ چھا کِنہٕ نہ؟ جنگی ٹیکنالوجی کیٛاہ آسہِ، باقٕے ٹیکنالوجی کیٛاہ آسہِ؟ مثلاً آز یِتھ کٔنۍ مےٚ عرض کوٚر، آز چھُنہٕ وۄنۍ فوجس اژُن بیٚیہِ سٕنٛدِس بارڈرس منٛز کینٛہہ، تِم چھِ ساسو کِلوٗمیٖٹر دوٗر چھکان میزایلا تہٕ یورٕ وٕڈاوان، کُٹھٮ۪ن منٛز مٲرِکھ نہ ایران کی جنرل کُٹھٮ۪ن۔ یہِ چھِ ٹیکنالوجی۔ ہو، مےٚ چھُنہٕ ABC اَمہِ ٹیکنالوجی ہُنٛد پتہ، بہٕ کیٛاہ یٲری کرٕ امامس، ییٚلہِ سُہ یِمن تمام طاغوٗتن خلاف کھڑا۔ پتہٕ چھِ أسۍ وٲنٛجہِ دٲرِس رونہٕ ژیوٚٹا تھاوان، یہِ مۄکلہِ نا سورُے، ذوالفقار تُلہِ سُہ، یِم سٲری تہ بیکلا کتہِ مۄکلن؟ یہِ B-2، B-52 مۄکلیا؟ سُہ چھُ دپان چھُ، مےٚ چھُ ییٖتِس کالس بہٕ یِمن 3 ؤرین وۄنۍ چھُس، یہِ چھُ ٹرمپُن دعویٰ، امریکن آرمی گژھِ امہِ کھۄتہٕ سٹرانگ، یہِ اَسہِ وٕنکیٚس چھُ امہِ کھۄتہٕ بناوان سٹرانگ۔ أسۍ چھِ دَپان، نہ، ذوالفقار ہٮ۪تھ وۄنۍ نیرِ، سُہ کَرِ بس چھِر ذوالفقارِ۔ یہِ بیکلٲزی ژٕ کۭژاہ، سُہ چھُے ژھانٛڈان ژےٚ، ژٕ وۄتھ، ژٕ بَناو کینٛہہ، سُہ کَری مدد۔ رہبر سُنٛد جمکران گژھُن۔ جمکران چھُ منصوٗبہِ جاے، منصوٗبہِ امام زمان۔ ہو، پننِس لیڈرس برونٛٹھ کنہِ اکھ معنوی اکھ قرب حٲصِل کرنہٕ خٲطرٕ کہِ مےٚ جناب ہٲیِو وتھ، مےٚ کیٛاہ چھُ کرُن۔ یی چھُنہ، یِتھ کٔنۍ مےٚ ووٚن، اَسہِ چھُ کلیر، سُہ چھُ، أسۍ زانون نہٕ، أسۍ چھِنہٕ وٕچھان کینٛہہ۔ وٕچھان چھِن، مگر اَسہِ چھَنہٕ پتہ یہِ کُس۔ مُمکِن چھُ اگر برونٛٹھ کنہِ یی اَسہِ، أسۍ زانون نہٕ کینٛہہ۔ لہذا چھُ غٲب۔ نہ کہِ کُنہِ جایہِ چھُ ژھاے۔ أمۍ سٕنٛدِس مُلکس یُس چلاوان چھُ، أمِس چھُ اکھ عظیٖم فٲصلہٕ نیُن، یتھ پٮ۪ٹھ آیندٕچ تاریٖخ منحصر چھِ۔ یہِ چھُ گژھان أمِس نِش توسل کران، وَن سا مےٚ کر گایڈ۔ اگر أمِس یہِ خیال آسہِ، یہِ چھُیی نہٕ، یہِ کوٚت کرنہِ گژھِ اور؟ یہِ دَپوس، یہِ چھُیی نہٕ، یہِ چھُ وُنہِ زینَے، أمِس کیٛاہ اوس اَتہِ کرُن؟ بوزو ییٚلہِ سُہ زیٚیہِ۔ یہِ چھُ کلیر کانسیپٹ، نہ سُہ چھُ۔ اکھ جایا چھِ، ییٚتنَس عبادت لُکھ کران چھِ، یۄس بِن نام أمۍ سٕنٛز چھِ، امکانِ قوی چھُ کہِ اَتنَس چھُ اکھ قربا، اکھ قربِ معنوی اکھ اَتنَس حٲصِل گژھان، یُس اَتنَس استغاثہٕ کرِ، تٔمِس گژھِ تٔمۍ سُنٛد رہنمٲیی حٲصِل۔ ہُم چھُ وعدٕ کوٚرمُت، بہٕ کرو رہنمٲیی۔ یُس وُنیُک تام یہِ پوٚک، یہِ بنوو یِمو طرزِ حیات پنُن۔ سٹوڈنٹو دوٚپ، اَسہِ چھُنہٕ بِہُن کینٛہہ، اَسہِ چھُ پَرُن۔ پَرُن کَمہِ سۭتۍ؟ مقصد کیٛاہ چھُ؟ اَسہِ چھُ پَنُن مُلک بَناوُن دُنیاہُک ٹاپ کلاس مُلکو منٛز، علمی لحاظہٕ، ٹیکنالوجی لحاظ۔ تِمو لٲج تِتھَے کٔنۍ پَرُن۔ ییٚلہِ رُجحان بَڑیو، یۄس حکوٗمت آیہِ، تٔمۍ دِژ تِمَن فیسلٹی تَمہِ خٲطرٕ۔ اَسہِ چھِ ییٚتہِ جیٖنیَس، اَسہِ چھِ یِم ٹاپر، یِمَن دِیِو سا، یِم گژھن نہٕ ضایع گژھٕنۍ۔ تِمَن دِتِکھ تِم چیٖز برونٛٹھ کَنہِ، تِمو ترٛٲے مٲدان، ترٛووہَکھ یَلہٕ، گٔے۔ آز چھِ تِم شیطانِ کبیٖرَس برونٛٹھ کَنہِ اِستاد گٔژھِتھ وَنان، "حظ، وَل وَس، وۄنۍ وٕچھو کیٛاہ کَرو۔" کُنہِ جایہِ ووٚن تِمو، ہے، تِمَن تہِ چھِ پَتہ، یہِ چھُنہٕ ژھوٚرُے امیرکا کینٛہہ، یہِ چھُ واریاہ کینٛہہ چھُ، مگر نہ۔ اَسہِ چھِ یِوان معموٗلی کانٛہہ مُشکِل برونٛٹھ کَنہِ، أسۍ چھِ 20 قدم کھسان پَتھ، پَتہٕ چھُ اِمام زمان سُنٛد ناو، بَس لَگان درٛوٚپچہِ۔ ژٕ کُس چھُکھ؟ ژےٚ نَے ہیوٚکُتھ نہٕ یہِ مُشکِل حل کٔرِتھ، اِمام زمان سُنٛد مُشکِل کَتہِ کَرَکھ حل؟ خوب، اِمام حُسینَس ٲسۍ یٲری کَرَن وٲلۍ ضوٚرَتھ، مَشوَرٕ دِنہٕ وٲلۍ ٲسِس ضوٚرَتھ، یِمو مَشوَرٕ دیُتُس تِم کٔڑِن۔ عبداللہ ابن حُرِ جوفی، جان گوٚو مہ گژھ۔ وۄنۍ اگر گژھُن چھُ، یہِ گٔیے شمشیر، نہ، مےٚ گژھن، مےٚ چھُکھ ژٕ ضوٚرَتھ۔ أزکٮ۪ن الفاظن منٛز وَنہٕ بہٕ، ٹھیٖک چھُ، تُہۍ لٔڑِو امریکہس سۭتۍ، أسۍ دِمو تۄہہِ مثلاً یِم زٕ ترٛےٚ یِم چیٖز، زٕ ترٛےٚ میٖزایل دِمو نہٕ، نہ، ژٕ دِ مےٚ ٹیکنالجی وَلہٕ، بہٕ بَناو پانَے۔ مےٚ نِش چھُ یہِ استعداد، مےٚ نِش چھُ، ژٕ دِ مےٚ یہِ، بہٕ بَناو۔ خۄد کفیٖل بَنُن چھُ معاشرٕ منتظر۔ أسۍ چھِنہٕ نزدیٖک گژھان، اَسہِ چھَنہٕ اِمام چھُ کہِ أسۍ پَکو 10 قدم تہٕ چھِ گژھان نزدیٖک۔ نزدیٖکی اِمام چھُنہٕ یہِ معنی تھاوان کہِ نہ چھِ اَسہِ پَتہ کہِ 10 ؤری اِمام تہٕ اَسہِ کوٚڑ ؤری وۄنۍ روٗدۍ نَوَے۔ نہ، یہِ چھُ اَکھ معنوی ارتباط۔ اَسہِ چھِ تِم چیٖز مدِ نظر تھاوٕنۍ، یِم چیٖز تٔمِس جنابَس پسنٛد آسَن۔ پننہِ خۄد سٲزی پٮ۪ٹھٕ قومٕچ فِکر۔ قطعاً یُس ییٚمہِ اندازٕ سونٛچان آسہِ، سُہ آسہِ نزدیٖک بیٚیہِ اِمام۔ کیٛازِ اِمامَس تہِ چھِ یِہوٚے فِکر۔ اِمامَس تہِ چھِ یِہوٚے فِکر، قوم کِتھ کٔنۍ پَکہِ برونٛٹھ، اِنسٲنیت کِتھ کٔنۍ پھَلہِ، اِنسٲنی اقدار کِتھ کٔنۍ روزَن قٲیِم، یہِ دُنیا کِتھ کٔنۍ بَنہِ اَمنٕچ جاے، یہِ کِتھ کٔنۍ بَنہِ ترقی ہٕنٛز جاے۔ اِمامَس چھِ یِمَے فِکرِ۔ سُہ چھُ اَمے خٲطرٕ آمادٕ کہِ ییٚلہِ مےٚ اَتھِ یہِ نظام دِن، بہٕ بَناو۔ تٔمِس چھُ ضروٗرت نفر، تِم نفر گژھنَس اِستادٕ آسٕنۍ۔ نہ حظ، وۄنۍ یِن نا 313 نفر، یوٗتۍ حوزہ علمیہ ٲسۍ، ییٖتیٛاہ بٔڑۍ بٔڑۍ مجتہد تہٕ مراجع تہٕ عٲرف ٲسۍ، 313 درٛاے نہ۔ تیٚلہِ کیٛاہ چھُ یہِ فضوٗلیاتو منٛز؟ اگر نہٕ سانٮ۪ن قومس، نجفس، لبنانس، ہندوستانس، یِم نہ برونٛٹھ یِم بٔڑۍ بٔڑۍ حوزہ علمیہ اتہِ ٲسۍ، اگر نہٕ یِمو منٛزٕ 313 نفر نیرن، یِم حوزہ علمیہ کتھ لگن؟ أڑۍ چھِ پیاران تٔتھۍ، وۄنۍ یِن 300 تہٕ تِم کم 313 چھِ؟ یہِ کرٕ بہٕ بیٚیہِ عرض، یِتھ کٔنۍ اَسہِ نِش شفاف مہدویتُک کانسیپٹ، یہِ چھُنہٕ کٲنٛسے۔ تَتہِ چھُنہٕ لیکھتٕے یِم چھِ 313 نفر۔ تِم چھِ 313 نفر یِم پٮ۪ٹھٕ بیٚہن۔ تِم چھِ ہر وقتہٕ حٲضِر۔ یِم نظامس چلاون، یِم تحتِ فرمانِ امام آسن، تِم 313 نفر چھِ پرٛٮ۪تھ زمانس منٛز حٲضِر۔ مگر تِم 313 نفر لگن کتھ؟ یۄس فرمان اجرا کرِ، یِم حکم برونٛٹھ کُن پکناون، یِم ظٲلمن تہٕ مستکبرن تہٕ یِمن طاغوتن خلاف تھوٚد وۄتھن، تِم کتہِ چھِ؟ أسۍ تھاوون ییٚتنس کمانڈر کھڑا، ژھوٚرُے کتھ لگہِ؟ لشکر کتہِ چھس؟ سۄ لشکر چھِ پیاران 313، 313 چھِ پیاران لشکر، لشکر کتہِ چھِ؟ سۄ لشکر یۄس مٲدانس منٛز تہِ لگہِ، یۄس یتھ ونو أسۍ سۄ سِولایزیشن بناونس منٛز لگہِ، سۄ کتہِ چھِ؟ أسۍ چھِ ییٚتنس بِہِتھ، اسہِ منٛز کٔژ لگن؟ أسۍ ونو سُہ حضرت عباسی، اسہِ منٛز کٔژ لگن امامس؟ اکھ تہِ نہٕ۔ کتھ لگوس بکار؟ اسہِ اگر وُنی لگوس، بہٕ انس بٔڑ گیٹھر، دپس یتھ تراو گنڈ، گرِ چھےٚ مےٚ گاو بٮ۪مار، موج تہِ چھےٚ مےٚ بٮ۪مار، نیٚچوٗ تہِ چھُم نہٕ کِہیٖنۍ، ہُہ تہِ۔ مےٚ آسن تٔمِس 1800 تِم پریشٲنی ترٛایمژٕ برونٛٹھ کنہِ، یِم مےٚ پانس چھےٚ۔ تٔمۍ اگر اورٕ سوال کوٚر، مےٚ ونتا، ژٕ اوسکھا مےٚ پننہِ خٲطرٕ ژھانڈان کِنہٕ میانہِ خٲطرٕ؟ مےٚ چھُنہٕ جوابٕے۔ مےٚ چھُنہٕ زٕہٕنۍ تہِ کانٛہہ دُعا موٚنٛگمُت، ییٚتنَس آسہِ مےٚ ووٚنمُت، "یا اِمام، مےٚ وَن، بہٕ کَتنَس لَگَے بکار؟" مےٚ چھُ ہمیشہِ سُہ ووٚنمُت، "مےٚ چھِ یِم مُشکِل، یِم کَر تہٕ کُنہِ پٲٹھۍ حل۔" بہٕ اگر جمکران گژھٕ، بہٕ اگر مسجد سہلہ گژھٕ، بہٕ اگر 15 شعبان بیٚہمہٕ، بہٕ اگر شبِ جمعہ بیٚہمہٕ، یِم منسوٗب چھُ ذاتِ مُقدس امام زمان عجل اللہ تعالیٰ فرجہ، تَتہِ چھِ مےٚ پننہِ پریشٲنی۔ مےٚ چھُنہٕ زٕہٕنۍ تٔمِس ووٚنمُت۔ سُہ آسہِ نا وَنان، دَپان، "وٕچھِو، یِم چھِ یِوان لَچھَن کَرورَن منٛز چھِ یِوان۔" مگر یِمَن چھِ بِچارٮ۪ن وٕنہِ پننی پریشٲنی، یِم چھِنہٕ میون ژھانٛڈان، ییٚمہِ دۄہ یِم مےٚ ژھانٛڈَن، بہٕ نیرٕ۔ أسۍ چھِنہٕ زٕہٕنۍ ژھانٛڈان۔ ژھانٛڈان اَکھ گوٚو زٮ۪و، بیٛاکھ گٔے عمل۔ ییٖتِس کالَس نہٕ عمل آسہِ، تیٖتِس کالَس ژھانٛڈُن یہِ، یِم دُعا پَرٕنۍ، یِم چھِنہٕ کُنہِ جایہِ لگان کینٛہہ۔ تہٕ ٲخری جملہٕ یا یِم زٕ ترٛےٚ جملہٕ، رہبر فرماوان کہِ یُس معاشرٕ پگاہ، یُس سماج، یُس قوم، یُس شہر، یُس مُلک یَتھ منٛز یِم لُکھ روزان آسہِ، یُس پگاہ امام زمان بنایہِ، تَتھ منٛز چھِ کینٛہہ خصوٗصیت۔ تِم خصوٗصیت چھِ یہِ کہِ یہِ تہِ چھِ أسۍ یِمنٕے دُعاہن منٛزٕے پران، "أین معز الاولیاء"، کتہِ چھُ یُس یِمن ؤلی خۄدایَن عزت دی، "ومذل الاعداء"، یُس یِمن دُشمنانِ خۄدایَن ذلیل کرِ۔ پتہٕ فرماوان رہبر کہِ مٲنۍ تو تُہۍ، یہِ چھُ سُہ معاشرٕ یتھ منٛز اولیاء خۄدا عزیز چھِ، دوستدارانِ خۄدا عزیز چھِ، ذلیل چھِنہٕ کینٛہہ، دُشمنانِ خۄدا ذلیل چھِ۔ اکھ دُشمن گوٚو سوٗد کھیٚیہِ، سٲنِس معاشرس منٛز چھُ أمِس تالہِ پٮ۪ٹھ جاے۔ یہِ کتہِ گوٚو امام زمان سُنٛد معاشرٕ؟ یُس ظُلم کرِ، یہِ چھُ عدو اللہ۔ ییٚمۍ ظُلم کوٚر انسانس، تٔمۍ کوٚر ظُلم خۄدایس۔ سانٮ۪ن معاشرن منٛز چھِ یِم ہیٚرمٮ۪ن جاین بیٚہوان۔ یِم غلط کامہِ کران چھِ، أسۍ چھِنہٕ تِمن پننہِ معاشرٕ منٛز کڑان کینٛہہ۔ ییٚلہِ کہِ سُہ معاشرٕ یُس امام زمان بنایہِ، تتہِ چھِ ؤلی خۄداین عزت، احترام۔ یِم تہِ دُشمنانِ خۄداے چھِ، تِم چھِ تتہِ ذلیلو۔ أسۍ چھِ بالکل الٹہٕ۔ أسۍ چھِ الٹہٕ۔ کوٗشِش تہِ چھِنہٕ اَتھ کُن کران کِہیٖنۍ۔ بیٛاکھ خصوٗصیت فرماوان، "أین المؤمل لإحیاء الکتاب وحدودہ"۔ اَمیُک مطلب کڑان رہبر معظم کہِ سُہ معاشرٕ یُس امام زمان بنایہِ یا تٔمۍ سٕنٛدِ وقتہٕ آسہِ بعد از ظہور، سُہ ہسا آسہِ، تتہِ آسن حدوٗدِ الہی اجرا گژھان۔ حکوٗمت آسہِ قرآنٕچ۔ حکوٗمت آسہِ قرآن۔ پرٛٮ۪تھ اکھا انسان آسہِ کھۄژان، بہٕ گوٚژھُس نہٕ یتھ منٛز یُن، "ولعنۃ اللہ علی الکاذبین، ولعنۃ اللہ علی الظالمین"۔ کیازِ ظُلم، بہٕ گوٚژھ نہٕ، یہِ حکوٗمت کمن ہٕنٛز آسہِ؟ تعلیٖمِ حد و حدود الہی آسن گژھان اجرا۔ تِم چیٖز آسن مشخص، کُس چیٖز چھُ صحیح، کُس چیٖز چھُنہٕ، یہِ حد کتہِ نَس چھِ۔ یِم حد آسن نہٕ پار گژھان کینٛہہ، یِمن حدن آسہِ مراعات گژھان۔ ییٚلہِ سُہ ظہوٗر کرِ، یِمے چیٖز بنن۔ یعنی یتھ أسۍ أکِس جملس منٛز ونو، تتھ معاشرس منٛز آسہِ حکوٗمت خۄدا تہٕ خۄداے سُنٛد کِتاب کران۔ آز اگر کٲنٛسہِ شرعی فٲصلہٕ ہیوٚر بۄن گوٚو، تٔمۍ سٕنٛدِ منہٕ مُطٲبِق گوٚو نہٕ کینٛہہ، سُہ چھُ وۄتھان گژھان، دَپان، "بہٕ کَرٕ عدالتَس۔" تَتہِ چھُ اَنان گواہَن پانٛژھ شٮ۪ن، دِوان چھُ اورٕ یورٕکۍ بیان، حقَس چھُ ناحق کَران، یا بدل کُنہِ جایہِ حقَس چھُ، ییٚتنَس تٔمِس باسہِ مےٚ خلاف گوٚو، تٔمِس اگر پَتہٕ وَنان، "نہ، یہِ چھُ قرآن، یہِ چھُ قرآن، بِلکُل، یہِ چھُ آیہِ، یہِ چھُ نہ۔" یِتھ کٔنۍ اَسہِ واریاہَن چیٖزَن منٛز، پنٛنٮ۪ن گھریلوٗ مسٲیلَن منٛز یِم چیٖز گژھان چھِ۔ مثلاً، کاکَس بَنوو مٲلۍ، گرچہِ کہِ ضروٗرت چھُنہٕ کِہیٖنۍ۔ وصیت چھُ اَسہِ تھوٚومُت، وصیت چھُ چوٗنٛکہِ اختلاف گژھِ نہٕ پَتہٕ شُرٮ۪ن ووٚنُم، اَتھ وصیتَس چھُ پَنُن حد حدوٗد مشخص تہٕ معین۔ تِمن حد حدوٗدن تحت ییٚلہِ آسہِ، یہِ وصیت چھِ رٲیِج۔ اگر نہٕ آسہِ، یہِ چھِ پھٕٹان۔ پتہٕ چھِ شُرۍ وَنان، "ہے، اَتھ منٛز چھِنہ مٲلۍ سٲنۍ وصیت کٔرمٕژ، اَتھ مٲلۍ تُہُنٛد چھُ، ہے، اَسہِ حظ چھِ یہِ تالہِ پٮ۪ٹھ بوٗزمُت۔" تہٕ تالہِ پٮ۪ٹھ کٔمۍ ووٚن؟ کَلَس پٮ۪ٹھ تہِ تھٲیِو، کٕہٕنۍ مسلہٕ چھُنہٕ۔ مگر مسلہٕ چھُ یہِ کہِ معیار چھُس نہٕ کِہیٖنۍ، شرعی معیار چھُس نہٕ، یہِ زَن روزِ یہِ۔ ییٚمِس حظ دیُت، نہ حظ، ییٚمِس دِمہٕ بہٕ وۄنۍ، مثلاً، اوترٕ اوسُم اکھ فون کران کہِ اَسہِ حظ چھُ ماجہِ کٔرمٕتۍ زٕ خانٛدر۔ اکھ خانٛدار ییٚلہِ ییٚمہِ دُنیا گوٚو، تٔمۍ سُنٛد ترِ نا أمِس نِش؟ ترٮ۪س وُٹھمِس۔ تہٕ وۄنۍ حظ کوٚر تٔمۍ بیٛاکھ خانٛدر۔ گۄڈٕنِس خانٛدار سُنٛد بچہٕ چھُ وَنان، "بہٕ دِمَس نہٕ کِہیٖنۍ۔" سُہ چھُ تٔمِس مہر۔ گۄڈٕ مہر چھُ تٔمِس 1 کنال۔ وُٹھمِس گٔیو پتہٕ مہر، سُہ چھُنہٕ دِوٲنی۔ نٮ۪ماز تہِ آسہِ سُہ پران، روزٕ تہِ آسہِ تھاوان، یُس نہٕ ماجہِ سۭتۍ رحم کرِ، سُہ کیٛاہ کرِ پتہٕ باقین؟ یتھ منٛز ونان چھِ، ظہوٗرٕچ معاشرٕ ہسا چھُ سُہ، مےٚ اگر ضروٗرت آسہِ 100 رۄپیہِ، بہٕ ترٛاوٕ مومِن سٕنٛدِس چندس منٛز، تٔمِس پرٛژھنَے اتھ، پتہٕ کڑس تیُتُے پونٛسہٕ یوٗتاہ مےٚ ضروٗرت، سُہ ونہِ نہٕ مےٚ کِہیٖنۍ۔ یہِ آسہِ معاشرٕ، یعنی عدالتٕے۔ کٲنٛسہِ آسہِ نہٕ یہِ ذہنس منٛز کہِ یہِ چھُ مےٚ ژوٗر کران، نہ، یہِ نِوان۔ یِم حد و حدوٗد گژھن تتنس اجرا، تہٕ یہِ بنہِ اکھ تیُتھ اکھ معاشرٕ یتھ منٛز عدالت آسہِ۔ ممکن چھُ باقٕے مذہب وٲلۍ تہِ آسن، مگر تِم آسن اتھ قانوٗنس تحت۔ یہِ چھُ آیندٕ سون، تہٕ انشاءاللہ یہِ آیندٕ روزِ۔ یہِ آیندٕ لُکن بیہناونہٕ خٲطرٕ چھُ اسہِ وٕنکیٚس حال ٹھیٖک کرُن کہِ اکھ یی یُس یہِ تمام دُنیاہس پٮ۪ٹھ یہِ حکوٗمت کرِ، اکھ یی یُس سانہِ کھۄتہٕ بہتر حکوٗمت کرِ۔ تمہِ حکوٗمت خٲطرٕ چھِ اسہِ آز کٲم کرٕنۍ۔ یُس امام خمینیَن کانسیپٹ دیُت، دوٚپنکھ، ژھوٚرُے پرٛارُن چھُنہٕ انتظار کینٛہہ۔ قدم تُلِو، زٔمیٖنہٕ سٲزی کٔرِو، کینٛژھا کٔرِو۔ پتہٕ کوٚرُن انقلاب اسلٲمی، دوٚپنکھ، یہِ چھُ اکھ قدم ظہوٗرِ امام زمانس کُن۔ کوٗشِش، أسۍ تہِ کرو کوٗشِش۔ دَپو خۄدا سٲنۍ کوٗشِش تھایہِ قبوٗل۔ کُنہِ ساتہٕ چھُ اِنسان معموٗلی کٔنۍ تُلان اورٕ یورٕ، یہِ تہِ چھُ بَنان بَڑِ چیٖزُک۔ اگر مقصد آسہِ نا بوٚڑ، پَتہٕ اگر لۄکٕٹ کٲم کَرِ، یہِ لۄکٕٹ کٲم تہِ چھِ تَمہِ مقصد حِساب بَنان بٔڑ۔ أسۍ چھِ سٲری اِنشاء اللہ منتظریٖنِ اِمامو منٛز۔ طمع چھُ اَسہِ تہِ، أسۍ تہِ چھِ صُبحن شامن دُعا کران کہِ ظہوٗر گوٚژھ گژھُن، یہِ دُنیا گوٚژھ بدلُن، یِم ظٲلِم، یِم جٲبِر، یِم گٔژھۍ ختم گژھٕنۍ، یہِ دُنیا گوٚژھ پوٗرٕ گژھُن عدلہٕ سۭتۍ۔ یہِ تہِ چھُ یقیٖن کہِ تٔمِس وغٲر ہیٚکہِ نہٕ یہِ گٔژھِتھ کِہیٖنۍ۔ مگر یہِ ظہوٗرُک وقت کیٛازِ چھُنہٕ نزدیٖک یِوان؟ تَتھ چھِ ذِمہٕ دار أسۍ۔ کہِ سۄ زٔمیٖن چھَنہٕ فراہم گژھان، ییٚتنَس خۄدا وَنہِ کہِ اگر اورٕ بٲطلُک محاذ اَتھ مقامَس پٮ۪ٹھ چھُ، حق چھُنہٕ تَمہِ نِش کم۔ اَسہِ اوس اُستاد اَکھ، خۄدا تھٲینَس صحیح و سٲلِم، سُہ اوس دَپان، بٲطِل چھُ پوٗرٕ تَتھ جایہِ ووتمُت، ییٚتنَس دُنیاہُک ٲخری جنگ گژھِ۔ مگر مسلہٕ چھُ، حق چھُنہٕ وُنہِ کُنہِ نوٚنُے۔ کٔمۍ عرض کوٚر، جاء الحق وزهق الباطل۔ یُس یہِ حقُک محاذ چھُ، یہِ چھُنہٕ وُنہِ تَمہِ خٲطرٕ تیار کوٚرمُت کینٛہہ۔ تَمِچ مثال چھِو تُہۍ آز وٕچھان کہِ مُسلمانَن مُتعلِق یہِ ظُلم یِوان چھُ کرنہٕ، سُہ چھُنہٕ ظٲلِم سُنٛد طاقت کینٛہہ۔ سُہ نہٕ زَن اَسہِ چھُ ظٲلِم کُس تام طوٗفانہ تہٕ یہِ چھُ، أمِس چھُ قۄدرَتٕے چھُ اَسہِ، نہ، سۄ چھِ اَسہِ پَنٕنۍ نااہلیت تہٕ پَنٕنۍ ژھۄپہٕ۔ زٕ عرب اگر اِکوَٹہٕ روزن، اگر منشوٗرِ الٰہیَس تحت پکن، اگر قرآنس پٮ۪ٹھ اتفاق کرن، اگر ذاتِ اقدس رسول اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ، اتھ مہدویتس پٮ۪ٹھ پکن، یِمن پوشہِ نہٕ دُنیاہُک کٕہٕنۍ تہِ طاقت، بلکہِ ضمانت چھِ یِم کران دُنیاہس بہتر بناوُن۔ یہِ نہٕ کٲنٛسہِ ونُن۔ کیازِ یِمن نِش یِم حدوٗد چھِ، یِمن نِش یُس قانوٗن چھُ، سُہ چھُ تٔمۍ سُنٛد، ییٚمۍ یہِ دُنیا بنٲو، بیٛاکھ ہیٚکہِ نہٕ کٕہٕنۍ سُہ۔ مگر مسلہٕ کیٛاہ چھُ؟ پننی خواہشات نفسٲنی، پننی گۄناہ، پننی غفلت، پننی سُہ احساسِ کمتری، یا بہٕ ونہٕ یہِ کہِ پننہِ ذمہٕ دٲریو نِش ژلُن، نتیٖجہٕ ووت کہِ دُنیا آو برنہٕ ظُلمہٕ تہٕ جورٕ سۭتۍ۔ تۄہہِ آسیو تازٕ وٕچھمُت سُہ جیفری ایپسٹینٕنۍ تِم نَیہِ تِم کاکَذ درٛاے۔ 2005 منٛز درٛاو کلوٗ اکھ، آز درٛاو، نفر موٗد، ییٚمۍ یہِ کوٚر سُہ موٗد، مگر تِم چیٖز درٛاے نٮ۪بر کہِ یہِ نفر کُس چھُ اوسمُت۔ وٕچھِو دُنیا کِتھ کٔنۍ چھُ ادارٕ گژھان۔ اَکہِ آیلینڈ، اَکہِ جزیٖرٕ پٮ۪ٹھ چھُ اکھ نفر یُس پنُن عشرت گاہ چھُ تتہِ بناوان۔ مگر اتھ منٛز چھُ، یہِ چھُنہٕ أکِس نفرٕ سٕنٛز کٲم، یہِ چھُ اکھ باضٲبطہٕ اکھ، اگر تۄہہِ منٛز کٲنٛسہِ فری میسنریز پٔرمٕژ آسن، فری میسن تھیوری آسیو پٔرمٕژ، تۄہہِ تریو پانے فِکرِ یہِ کیٛاہ چھُ، یہِ کم بلایہِ چھُ أکِس جایہِ، پتہٕ بُلاوان کمن چھُ، کمن چھُ اتھ منٛز ملوث کران، لۄکچن لۄکچن کورٮ۪ن، نابالغ کورٮ۪ن، الا شرعی نہٕ، قانوٗنی لحاظ یِم نابالغ، تِمن چھُ یِوان، تِمن سۭتۍ کُس بے حرمتی چھِ یِوان کرنہٕ۔ حتیٰ کہِ وۄنۍ درٛایہِ ویٖڈیو، تَتھ منٛز چھِ ہاوان سُہ سٔرو کران کھٮ۪ن چٮ۪ن، سُہ تہِ چھُ اِنسان شکل۔ أڑۍ چھِ وَنان، یِم ہسا ٲسۍ ماران، پَتہٕ ٲسۍ یِمَن رَنان، پَتہٕ ٲسۍ لُکھ کھٮ۪وان۔ یعنی دُنیا کوکُن چھُ یِوان نِنہٕ۔ وٕچھِو تُہۍ، اَسہِ کوٗتاہ موقعہٕ چھُ۔ یہِ آو، یعنی یہِ چھُ ویسٹرن ورلڈُک اکھ بُتھ۔ اَمہِ تعلیٖمہِ ہُنٛد اکھ نموٗنہٕ چھُ اَسہِ یِہوٚے۔ مگر اَسہِ چھُنہٕ یورٕ کِہیٖنۍ، أسۍ چھِنہٕ ہٮ۪کان یورٕ کِہیٖنۍ کٔرِتھ، أسۍ چھِنہٕ ہٮ۪کان کِہیٖنۍ ہٲوِتھ۔ أسۍ چھِ وٕنہِ وَنان، ہے، یہِ چھُ اَپُز کہِ ایران چھُ یَژھان امریکہ سۭتۍ جنگ، یہِ چھُ مُسلمان وَنان۔ یہِ چھُ وَنان مُسلمان، ییٚمِس ہُمۍ ذہنَس منٛز ترٛوو، یہِ چھُ اَپُز۔ تُہۍ وٕچھِو، سُہ کیٛاہ چھُ کَران؟ لۄکچَن کورٮ۪ن سۭتۍ جِنسی زیادتی، مہمانَن یِوان تِم پیش کرنہٕ، دُنیاہو پٮ۪ٹھ گژھان مہمان تور فقط اَمے خٲطرٕ۔ پَتہٕ نہٕ یُتُے، وۄنۍ نہٕ تِمَن سۭتۍ تہِ وفادٲری کِہیٖنۍ۔ تِہُنٛد یہِ سورُے میٹیٖریَل یِوان جمع کرنہٕ، کیٛازِ یہِ لَگہِ پگاہ یِم پھساو، کیٛازِ یِم چھِ بٔڑۍ، یِم ہٮ۪کَن پگاہ مُلکَن ہٕنٛدۍ سربراہ بٔنِتھ، یِم ہٮ۪کَن کُنہِ کامہِ لٔگِتھ۔ تَمہِ خٲطرٕ لٲگِکھ پَتہٕ یہوٗدی لابی چھا، مُمکِن چھُ سۄ آسہِ، کُس چھا، کیٛاہ سا دُنیاہَس پٮ۪ٹھ چھُ پَنُن تسلط قٲیِم کَرُن۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ کٲنٛسہِ عزتَس پٮ۪ٹھ اوس، سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ یِم چیٖز چھِ۔ نتیٖجہٕ کیٛاہ چھُ؟ سُہ دجٲلی سسٹم قٲیِم کرُن، سۄ حکوٗمت قٲیِم کرٕنۍ، یۄس دُنیہکٮ۪ن لُکن خۄدایس نِش دوٗر کرِ۔ تتھ منٛز چھُ کانٛہہ، وۄنۍ زن تُلہو یورٕ أسۍ، دپوکھ، ہے، یہِ ہا چھُ، یتھ پٮ۪ٹھ ہا چھِ قۄربٲنی آمژٕ دِنہٕ، یتھ پٮ۪ٹھ ہا چھُ کربلا گوٚمُت، یتھ پٮ۪ٹھ ونوکھ کینٛہہ۔ أسۍ اگر پننِسٕے محلس منٛز نِمو، تتہِ چھِ پانہٕ ؤنی اَسہِ لڑٲے۔ تتہِ چھِ بدیہاتن پٮ۪ٹھ لڑٲے، یِم چھِنہٕ چیٖز، یورٕ چھُنہٕ کِہیٖنۍ۔ یہِ چھُ ظُلم بہِ امام زمانہ چلان، سانہِ طرفہٕ ظُلم۔ سُہ چھُ آمادٕ، تِم حضرت چھِ پرٛاران، مےٚ کر میلہِ اِذن، بہٕ کرٕ ہا تُہنٛدِ خٲطرٕ یہِ دُنیا خوٗبصوٗرت بناوہن، اصل بناوہن، تۄہہِ گٔژھِو لسٕنۍ بسٕنۍ۔ مگر سٲنۍ کار چھِ تِم، ییٚمہِ سۭتۍ أمِس خۄدایَس دَپان، نہ، وُنہِ ووت نہٕ، وُنہِ چھِنہٕ یِم تَتھ خٲطرٕ آمادٕ، یِمن چھَنہٕ ضروٗرتھٕے سۄ زندگی، ییٚمیُک ژٕ خواب وٕچھان چھُکھ، یُس یژھان ژٕ شرمندٲیی تعبیٖر کرُن، یِمن چھَنہٕ ضروٗرت، یِم چھِ یِہوٚے جانورن زندگی یِمن کرٕنۍ، تِکھ کرٕنۍ۔ بوزو ییٚلہِ یِم مۄکلاوَن، پتہٕ بوزو۔ لہذا دُعاہن سۭتۍ سۭتۍ، روتلہِ مناجات کرنس سۭتۍ سۭتۍ، خۄداے سٕنٛدِ بارگاہہِ منٛز آہ و زٲری کرنس سۭتۍ سۭتۍ چھُ یہِ ضروٗری کہِ أسۍ گژھو عملاً تہِ اتھ وتہِ منٛز پکٕنۍ تہٕ اتھ منٛز گژھو کٲم کانٛہہ کرٕنۍ۔ دیو خۄداوندِ مُتعال سانہِ امہِ سعی و تلاش سۭتۍ ظہوٗرِ امامس منٛز فرمایہِ تعجیل تہٕ اسہِ سارنٕے کرِ امام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز شٲمِل۔ ساروی کھۄتہٕ بوٚڑ چیٖز، دِلہِ مُبارکہِ امام زمان گژھِ اسہِ نِش رٲضی روزُن۔ یہِ چھُ انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر، لیلۃ القدر تنزل الملائکہ۔ یہِ چھُ سون عقیٖدٕ۔ یہِ تنزل الملائکہ چھُ، یہِ چھُنہٕ فقط در زمانِ رسول اکرم، بلکہِ یہِ چھُ پکان۔ أزچہِ شبِ قدرِ منٛز ییٚمہِ سٕنٛدِس حضوٗرس، ییٚمہِ سٕنٛدِس دِلِ مُبارکس پٮ۪ٹھ یِم ملٲیکہٕ نٲزِل گژھان چھِ، ییٚتنس پناہ ملٲیکہٕ نِوان چھِ، سُہ چھُ دِلِ نازنیٖنِ امام زمان۔ تمام ییٚمہِ قطبِ امکانُک، عالمِ امکانُک قطب چھُ، سانیو کارو چھُ ودان پتہٕ آسان۔ سانیو کارو۔ ییٚمِس مُخٲطِب دی خۄدا قرار۔ بوٗزمُت چھُو، خۄدا کٔرِن درجات عٲلی آغہٕ صٲبس، کہِ ییٚمہِ ساتہٕ عاشوٗرا گوٚو، ملٲیکن آو ہیجان، بس پروردگارن، نہ، یوٗت کرو نہٕ وۄنۍ برداش کینٛہہ۔ خۄدایَن کوٚر اِذن، پردٕ ووٚتھ تھوٚد۔ شخصا اکھ اوس نٮ۪ماز پران، تہٕ پتہٕ چھُ کوٚرمُت یِہوٚے چھُ سُہ۔ یُس انتقام ہیٚیہِ ییٚمِچ، یہِ یِم یژھان ٲسۍ قتلِ سید الشہداء سۭتۍ کرُن، سُہ کرِ ناکام یِہوٚے۔ ظٲہِرن باسہِ یِمن، اَسہِ لوٚب، فتح لٔب، اَسہِ کوٚر امام حسین مارٕ، شہیٖد کوٚر۔ یُس نظام أسۍ یژھان ٲسۍ پکناوُن، سُہ پکنو نہ۔ ٲخرس یی یہِ، یُس یتھ سٲرسٕے بیٚیہِ واپس سُے نظامِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم گژھِ قٲیِم۔ یہِ چھِ مُبارک کتھ۔ تہٕ أسۍ چھِ وَنان وٕنکیٚس چھُ ٲخری زمانہٕ، خۄدا بوٗزِن تِم حالات چھِ، مگر آیا یہِ ٲخری زمانہٕ چھا سُہ ٲخری زمانہٕ ییٚتنَس پَتہٕ ظہوٗر گژھِ، سُہ زانہِ خۄداے، سۄ چھَنہٕ اَسہِ پَتہ۔ مگر یہِ موقعہٕ چھُ اَسہِ وٕنکیٚس کہِ اَکٕے کٔنۍ اگر تٔمۍ سٕنٛدِ وَتہِ منٛز تھوٚد تُلو، سانہِ خٲطرٕ چھُ یہِ کٲفی۔ اگر شُرۍ پَنٕنۍ پَرناووکھ اَتھ تناظرَس منٛز، اگر تٲجِر سٲنۍ تجارت کَرَن اَتھ تناظرَس منٛز کہِ پَگاہ چھُ اَکھ عالمی انقلاب یُن، أسۍ گژھو تَمِکۍ حصہٕ بَنٕنۍ۔ یہِ چھُ واریاہ کینٛہہ۔ اَسہِ چھُ کِتابَن منٛز لیکھِتھ، حدیٖثَن منٛز لیکھِتھ، کَتھ طبقَس کۄس کٲم کَرٕنۍ چھےٚ تہٕ کِتھ کٔنۍ کَرٕنۍ۔ کم سے کم، کم سے کم، کم سے کم، اگر نہٕ وۄنۍ کانٛہہ کنسٹرکٹِو، اگر نہٕ وۄنۍ کانٛہہ مُثبت کٲم ہٮ۪کو انجام دِتھ، توٚر نہٕ فِکرِ، اَسہِ چھَنہٕ پَتہ کِتھ کٔنۍ چھِ تجارت کَرٕنۍ، کِتھ کٔنۍ چھُ علم حٲصِل کَرُن، کِتھ کٔنۍ چھِ فِکر کَرٕنۍ، یوٗت علم، یوٗت ذہن، یوٗت چھُنہٕ اَسہِ کینٛہہ۔ مگر کم سے کم ہٮ۪کو ییٖژہن کٔرِتھ کہِ تِم کار کَرو نہٕ، ییٚمہِ سۭتۍ خۄدا تہِ ناراض گژھِ تہٕ خۄداے سُنٛد یہِ ؤلی تہِ ناراض گژھِ۔ کم سے کم ییٖژہن ہٮ۪کو سانٮ۪ن معاشرن منٛز سوٗد چھُ، یِم ہٮ۪کو أسۍ کم کٔرِتھ۔ یِم چیٖز ہٮ۪کو کم کٔرِتھ، تاکہِ پگاہ وَنو اِمامَس، دوٚپُس، یا اِمام، اَسہِ ہیٚچی نہٕ چانہِ خٲطرٕ بٔڑ علم تُلِتھ، مگر یہِ چیٖز اوس، یہِ کوٚر ختم۔ تہٕ انشاءاللہ تٔمۍ سٕنٛدٮ۪ن بہتریٖن اعوانن تہٕ انصارن منٛز کرِ خۄدا اَسہِ تہِ شٲمِل۔ خۄداوندِ مُتعال کٔرِن اَسہِ سارنٕے تٔمِس جناب سٕنٛدِس رِکابس منٛز شہادت نصیٖب۔ ربنا تقبل منا إنك أنت السميع العليم۔ إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه۔ اللهم عجل فرج ولينا صاحب الزمان۔ اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه۔ اللهم اجعلنا من المستشهدين بين يديه۔ الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا بحق صاحب الزمان علیہ الصلوۃ والسلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا بحق صاحب الزمان علیہ السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرُن مد نظر بیمار، تِمن سارنٕے کر شفای کامل عاجل عطا۔ خداوندا بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا بحق صاحب الزمان عجل اللہ تعالی فرجہ الشریف، اسلام و مسلمانن کر نصرت و فتح عطا، ایرانس کر نصرت و فتح عطا، رہبرس کر نصرت و فتح عطا۔ فلسطین کٮ۪ن مظلوٗمن کر نصرت و فتح عطا۔ خداوندا بحق صاحب الزمان عجل اللہ تعالیٰ فرجہ الشریف، اسلام و مسلمان ہٕنٛدۍ دشمن کرُکھ نیست نابود، ایرانٕکۍ دشمن کرُکھ نیست نابود، فلسطینٕکۍ دشمن کرُکھ نیست نابود۔ بار الہا بحق امام زمان عجل اللہ تعالیٰ فرجہ الشریف، اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا بحق صاحب الامر علیہ السلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، یِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث، یِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا بحق صاحب الزمان عجل اللہ تعالیٰ فرجہ الشریف، شہدائے مقاومت و سید الشہدائے مقاومت کرُن غریق در بحر رحمت۔ بار اللہ آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور۔ بحرمت